دپان اللہ تبارک و تعالیٰ ہن اوٚن حضرت آدم علیہ السلام، پتہٕ تُلُن پنُن دستِ مبارک رۄبن، سُہ چھُن یہِ اتھٕ، سُہ زانہِ خۄدٲے سُہ کیٛاہ چھُ۔ سُہ تُلُن، سُہ ڈولُن حضرت آدم علیہ السلامس پُشتس۔ کتھ؟ دپان قیامتس تام یِم تہِ آدم سٕنٛدِ پُشتہٕ منٛز اولاد یِوان وٲلۍ ٲسۍ، تِہنٛدۍ روح گٔے رۄبس برونٛٹھ کنہِ جلوٕ گر۔ کینٛہہ چھا سمجھ یِوان؟ عٲلِم چھِ یِتھ پٲٹھۍ تاران فِکرِ، اگر تُہۍ سَزیمٕتۍ ٲسِو، أسۍ چھِنہ گرِ چھِ موج بیٚنہِ دِوان ڈُوَن پھش، پتہٕ چھِ دارِ ہٕنٛز کھرٛٮ۪پ روزان یَلَے، تَپٲرۍ چھِ آفتابٕچ لایٹ پٮ۪وان، تَتھ لایٹہِ منٛز کیٛاہ بوزنہٕ یِوان؟ ہاں؟ تَس جواب تھدِ پہن ؤنِو۔ گردِ ہٕنٛدۍ لۄکٕٹۍ لۄکٕٹۍ تِنکہٕ چھِنہ؟ دپان تِتھے پٲٹھۍ ٲسۍ عالمِ ارواحس منٛز تمام تِنکہٕ نژان در دربارِ حضرتِ اللہ۔ اور تمامن لوٗکن ووٚن خداین، "الست بربکم؟" نبیَن تہِ، عامن تہِ، ؤلین تہِ، گۄناہ گارن تہِ، سارنٕے۔ تمام ییٚلہِ جمع کٔرِن، دوٚپُکھ، "ہے، کیٛاہ بہٕ چھُس نا تُہُنٛد رۄب؟ الست بربکم؟" بیک آن ووٚن تمامو، قالوا بلیٰ، کیٛازِ نہٕ رۄبا، ژٕ چھُکھ پٔزۍ پٲٹھۍ سون رۄب۔ قرآنِ مُقدس دپان شہدنا، یہِ شہدنا چھُ کران مفسر تفسیر، دپان ملکو ووٚن، أسۍ حض روٗدۍ گواہ۔ مرحبا، أسۍ روٗدۍ، زٔمیٖنن تہِ ووٚن بہٕ روٗدُس گواہ۔ یعنی میانہِ محبوب، وۄنۍ کیٛاہ ونن قیامتُک دۄہ یِم کافر؟ اسہِ مون نہٕ پروردگار، أسۍ زانہون نہٕ پروردگار، توے مون نہٕ کینٛہہ۔ دوٚپُن، میرے محبوب، آپ تبلیغ کیجیے، میرے محبوب، آپ توحید کی مے پلا لیجیے۔ میانہِ محبوب، سُہ روز یِمن میون پتہ دِوان، یُس قیامتس تام مےٚ انکار کرِ، تمہِ دۄہ ونکھ بہٕ، پاوکھ یاد، بہٕ دپکھ، عالمِ ارواحس منٛز چھُو تۄہہِ مےٚ وعدٕ دیُتمُت، تۄہہِ چھُو تمامو اقرار کوٚرمُت، کُنُے چھُ ذاتِ پاکہِ حضرتی۔ اگر یِمو تمہِ دۄہ میانہِ نبی انکار کوٚر، اگر یِمو دوٚپ، اسہِ چھُنہٕ معلومٕے، تمام ملک روٗدۍ گواہ، زٔمیٖن تہِ تھوومکھ گواہ تہٕ آسمان تہِ تھوومکھ گواہ۔ زٔمیٖن تہِ گواہ، اکھ رژھا تھدِ پہمتھ، زٔمیٖن تہِ گواہ۔ تمام تھٲیِم میانہِ محبوب یِمن گواہ۔ وۄنۍ کیٛاہ ونن یِم قیامتُک دۄہ میٲنِس توحیٖدس خلاف؟ وۄنۍ کیٛاہ ونن یِم پروردگارا، اسہِ اوس نہٕ معلومٕے؟ وۄنۍ کیٛاہ ونن یِم پروردگارا، اسہِ ٲس نہٕ چٲنۍ معرفتٕے؟ وۄنۍ کیٛاہ ونن یِم پروردگارا، اسہِ ٲسٕے نہٕ ژےٚ آیڈینٹیفاے ہٮ۪کان کٔرِتھ؟ میانہِ محبوب، یہِ چھُ یِمن پانس تام۔ اگر ایمان انن تہٕ پانسٕے چھُکھ فٲیدٕ، یوٚدوَے نہٕ ایمان انن، قیامتُک دۄہ پاوکھ بہٕ وعدَے میثاقُک یہِ وعدٕ یاد۔ اکھ لفظا تھدِ پہم یہِ سبحان اللہ۔ نہ، بیٚیہِ رژھا تھوٚد پہمتھ۔ ماشاء اللہ، اللہ اکبر۔ اب سنیے میرے عزیزو، اللہ تبارک و تعالیٰ ہن ییٚلہِ تمام روح کٔرۍ جمع، تمام ارواح کٔرۍ جمع، اتے فرمونکھ، اے روحو، کیٛاہ بہٕ چھُس نا تُہُنٛد رۄب؟ اوا رۄبا، ژٕ چھُکھ سون پروردگار، آ، ژٕ چھُکھ سون خدا، ہم نے مان لیا ہے۔ دپان آدم علیہ السلامس پیٚیہِ تمامن روحن کُن نظر۔ تٔمِس پیٚیہِ؟ نہ، تھدِ ؤنِو، بہٕ نہ دِمو چوب، تھدِ پہمتھ۔ تمامن ؤلین ہٕنٛدٮ۪ن روحن تہِ، گۄناہ گارن ہٕنٛدٮ۪ن روحن تہِ، پیغمبرن ہٕنٛدٮ۪ن روحن کُن تہِ، اُمتین ہٕنٛدٮ۪ن روحن کُن تہِ۔ ییٚلہِ تمامن ارواحن آدم علیہ السلام اکے نظرِ چھُ وُچھان، اتہِ ترٲوٕن نظر، اتہِ وُچھِن اکھ جماعتا روحن ہٕنٛز، یِم روح وُچھِن رویہِ کِنۍ زیادے پہمتھ تامان۔ مرحبا، یِم وُچھِن، یتھ مجلس چھُ از مزٕ، ییٚتہِ چھِ بُزرگن ہٕنٛز الحمدللہ اصل کثرت، یِم چھِ لولہٕ وٲلۍ۔ بہٕ کرٕ اُمید سٲری کرن تھدِ تھدِ سبحان اللہ۔ ییٚلہِ تمامن ہٕنٛدۍ روح کٔرِن برونٛٹھ کنہِ جلوٕ گر، اتہِ وُچھِن اکھ جماعتا، یِہٕنٛدۍ روح وُچھِن زیادے تامان، یِہٕنٛدۍ روے وُچھِن روحن منٛز زیادٕ چمکان۔ آدم پیغمبر گوٚو حیران، اعلان کوٚرُن، دوٚپُن، میانہِ رۄبا، مےٚ وَنکھ نا یہِ جماعت کۄس؟ یِہٕنٛدۍ روے ییٖتۍ چھِ تابان، یِہٕنٛدۍ روے ییٖتۍ چھِ چمکان۔ رۄبن دوٚپُس، آدم، آدم، یِم گٔے چانیو اولادو منٛز تِم روح، یِم روحِ انبیاء کرام چھِ۔ یِم روحِ ارواحِ انبیاء کرام، تمام پیغمبرن ہٕنٛدۍ روح چھِ جمع کران، تمام رسولن ہٕنٛدۍ روح چھِ جمع کران، تمام نبیَن ہٕنٛدۍ روح چھِ جمع کران۔ اہن جمع کران نا، تِمے چھِ عظمت وٲلۍ۔ نہ حض لول کٔرِو سبحان اللہ۔ اہن جمع کران نا، تِمے چھِ شان وٲلۍ۔ اہن جمع کران نا، تِمے چھِ بجن وٲلۍ۔ دوٚپُن آدم، یِم گٔے پیغمبرن ہٕنٛدۍ وجوٗد۔ اوے چھِ یِہِنٛدۍ روے، تھدِ پہم، اوے چھِ یِہِنٛدۍ روے۔ یِمو دوٚپمو زُو پنُن تس چمکایہِ پروردگار روز یُس تھدِ پہم وَنہِ۔ اوے چھِ یِہِنٛدۍ روے۔ یِمو دوٚپمو زُو۔ آیِو نا تُہۍ وۄنۍ سٹیجس منٛز۔ اوے چھِ یِہِنٛدۍ روے چمکان۔ آدم پیغمبرن دِژ نظر۔ اتہِ وُچھُن تمامن پیغمبرن ہٕنٛدٮ۪ن روحن منٛز اکھ روح۔ یہِ وُچھُن ہنا زیادَے پہمتھ چمکان۔ یہِ وُچھُن، یہِ روح وُچھُن زیادَے چمکان، اُہُنٛد نوٗران تہِ وُچھُن زیادَے، اُہُنٛد تابان تہِ وُچھُن زیادَے، اُہٕنٛدۍ انوار تہِ وُچھُن زیادَے۔ آدمن کوٚر دُعا، دوٚپُن، میانہِ مولا، مےٚ وَنکھ نا۔ یِژٕے ہن چھِ مےٚ تُہٕنٛز پسنٛد، تۄہہِ چھَنہٕ پٮ۪وان وننٕچ ضروٗرت کینٛہہ۔ تۄہہِ آوا سمجھ؟ مےٚ وَن تہٕ یہِ کُس؟ دوٚپُس، آدم، یہِ چھُ چانِوٕے اولادو منٛز اکھ لختِ جگر۔ چانِوٕے اولادو منٛز اکھ لختِ جگر۔ چانِوٕے بچو منٛز اکھ بچا۔ چانِوٕے نبیو منٛز اکھ نبی۔ أمِس چھُ ناو سیدنا حضرت داوود علیہ السلام۔ کیٛاہ ناو؟ تھٲیتو نظر، مٔشیٖد منٛز چھُ کانٛہہ نفر آسان سُہ نا، سُہ گژھان حق تِمن خۄش۔ کانٛہہ نفر آسان گامس منٛز، یُتھُے سُہ بیٚہوان نا، تمام دپان، "تہٕ مزٕ کیٛاہ بہ یی وۄنۍ؟" خبر تُہۍ چھِوا ییٚتہِ؟ تٔمِس آسان اٹریکٹِو باڈی، تٔمِس آسان کتھ، وجوٗد تمام خۄشوُن آسان۔ آدمس تہِ لوٚگ یہِ خۄش۔ نہ، بہٕ نَے وَنو تۄہہِ تہِ سبحان اللہس پٮ۪ٹھ۔ تھدِ پہم کٔرِو۔ آدمس تہِ لوٚگ یہِ۔ عرض کوٚرُن، میانہِ پروردگارا، یہِ کوٗتاہ نوٗر بوٚرُت۔ ہاے، ہاے، ہاے۔ میانہِ رۄبا، یہِ کوٗتاہ چمکوُن۔ میانہِ رۄبا، یہِ کوٗتاہ تابان۔ ادٕ آدم وۄنۍ، دوٚپُن، رۄبا، عرض ہنا اوس، کریٖما سوالا اوس۔ دوٚپُن، آدم وَن۔ دوٚپُن، مےٚ وَن تم أمِس کیٛاہ وٲنٛس۔ ہاے، ہاے، ہاے۔ میانہِ رۄبا، مےٚ وَن تم أمِس کیٛاہ وٲنٛس، کریٖما، أمِس کیٛاہ ایج، أمِس کیٛاہ عمر؟ رۄبِ کایناتن فرمونس، آدم، أمِس چھِ 60 ؤری وٲنٛس۔ کوٗتاہ؟ دوٚپُن، میانہِ رۄبا، مےٚ کۭژاہ؟ نہ، لولہٕ کٔرِو سبحان اللہ۔ دوٚپُن، میانہِ رۄبا۔ دوٚپنس، آدم، ژےٚ چھے ییٖژاہ، ییٖژاہ۔ کیٛاہ ووٚنُتھ ژےٚ چھے؟ اتٮ۪تھ چھُنہٕ حدیثس منٛز آمُت کینٛہہ کوٗتاہ، اتہِ چھُ یی لیکھنہٕ آمُت اتنا، اتنا۔ خبر تُہۍ چھِوا ییٚتہِ؟ کیٛاہ تام آس مگر وننہٕ یوٗتاہ۔ تۄہہِ آوا سمجھ؟ آدم پیغمبرن ییٚلہِ وُچھ یوٗتاہ ٲس، دوٚپُن، میانہِ رۄبا، گوٚو مےٚ چھِ ٹھیٖک ٹھاک وٲنٛس۔ اہن آدم، ژےٚ چھے بہتریٖن وٲنٛس۔ دوٚپُن، رۄبا، کرکھ نا تیٚلہِ میون دُعا قبوٗل؟ تتہِ کرا سبحان اللہ۔ میانہِ مولا، کرکھ نا میون دُعا قبوٗل؟ آدم، مانگ، کیا مانگنا ہے؟ دوٚپُن، میانہِ عمرِ کر تہٕ کمی، میانہِ عمرِ کر تہٕ کمی، میانہِ عمرِ ہٕنٛدۍ کینٛہہ ؤری کر تہٕ أمۍ سٕے عطا۔ ہاے، ہاے، ہاے۔ میانہِ عمرِ کر تہٕ، یِم کر تہٕ کٔمِس عطا؟ حضرتِ، نہ، لولہٕ، لولہٕ، حضرتِ۔ او لوگو، اب پہلا سوال آپ سے ہے۔ رب واضح قرآن پاکس منٛز فرماوان، اذا جاء اجلها لا يؤخر۔ ییٚلہِ موت چھُ یِوان، تتھ ہیٚکہِ نہٕ کانٛہہ مؤخر کٔرِتھ کینٛہہ، تتھ ہیٚکہِ نہٕ کانٛہہ پوسٹ پون کٔرِتھ کینٛہہ۔ اگر مول دپہِ، میانہِ رۄبا، مےٚ چھے 10 کنال، 20 کنال، 100 کنال پراپرٹی، یہِ سورُے گوٚوُے ژےٚ، مگر مےٚ دِ تہٕ اکھ سیکنڈ۔ دی سا؟ نہ، تُہۍ لۄتہِ چھِو ونان۔ نہ، میانہِ کتہِ چھُ بِلہ، تھدِ ؤنِو۔ دی سا حض؟ مےٚ دوٚپ، میانہِ رۄبا، لچھِ بوٚدُے پراپرٹی چانہِ وارِ۔ دوٚپُن، اذا جاء لا يؤخر، this is my principle، یہِ چھُ میون قانوٗن۔ لا تبدیل لکلمات اللہ، قانوٗن چھُنہٕ بدلان کینٛہہ، قانوٗن چھُنہٕ بدلان کینٛہہ۔ مےٚ دوٚپ، میانہِ رۄبا، وۄنۍ۔ دوٚپنَس، آدم، ژٕ کیٛاہ وَنان؟ دوٚپُن، رۄبا، میٲنۍ وٲنٛس دِ تہٕ أڑ ہنا۔ یہِ چھُنہٕ قونوٗنٕے۔ نہ، تۄہہِ کھٔژوٕ نِندٕر۔ بیدارٕے چھِوا، بیدارٕے؟ یہِ چھُنہٕ قونوٗنٕے، یہ رول نہیں ہے، یہ قانون نہیں ہے۔ دوٚپُن، رۄبا دِس وۄنۍ۔ دوٚپنَس، آدم، پٔزی چھُکھا وَنان؟ پٔزی چھُکھا؟ کریم آوا۔ دوٚپُن، ترٛاو سا تیٚلہِ مۄہر۔ دوٚپنَس، اوا۔ دوٚپُن، آدم، یہ تو میرا قانون نہیں ہے۔ یہ تو میرا قانون نہیں ہے، مگر نبیَن تہٕ پیغمبرن ہٕنٛز شان چھِ میانہِ دربار ییٖژ۔ تمہارے لیے تو میں اپنے قانون بھی بدل دیتا ہوں۔ دوٚپُن، وۄنۍ کیٛاہ؟ دوٚپُن، آدم نیر بڑاو شٲہی، أزکہِ بعد چھے چٲنِس داوٗدس 100 ؤری وٲنٛس۔ کٔژ دِژنس؟ نہ، کٔژ دِژنس علاوٕ؟ ہے، ووٚن تِمو زُو پنُن کٔژ؟ دوٚپنس، سینچری کرِ، ادٕ نیرِ دُنیا منٛز۔ گوٚو داوٗدس چھُ پَے بہٕ مرٕ 100 وُہٕرۍ بعد۔ چھَس نا پَے؟ لُکھ چھِ وُنہِ وَنان، کٲنٛسے چھَنہٕ پَے کُس کر مَرِ۔ تُہۍ چھِوا بیدارٕے؟ لُکھ چھِ وُنہِ وَنان، کٲنٛسہِ چھَنہٕ پَے کُس کر۔ یارا، کٲنٛسہِ چھَنہٕ پَے، مطلب گٔے أسۍ۔ کٲنٛسہِ دٔپِتھ گٔے أسۍ۔ ییٚلہِ پٲغمبرن ہٕنٛز کتھ یی، اتہِ گژھن زبانہٕ کرنہِ بنٛد۔ یِم چھِ رۄبس پنٕنۍ یار، پنٕنۍ خاص، خاص الخاص تہٕ اخص الخاص۔ دوٚپُن، آدم بڑاو تہٕ شٲہی۔ اللہ اللہ میرے عزیزو، میانیو جوانو، میانیو بزرگو، اب یہاں پر حال تو دیکھیے، آدم پیغمبر کوٗتاہ منگان؟ دپان چھُس، میانہِ منٛز دِ کٔمِس؟ تُہۍ چھِو ژھۄپہٕ کران، تُہۍ نہٕ چھِو ونان کٔمِس؟ رۄبن کوٗتاہ دیُت؟ کٔژ ؤری؟ 40 ؤری۔ تٔمِس کوٗتاہ گوٚو؟ 100۔ تھاو تُہۍ أتی پکھ تہٕ نمبر دۄکتس پٮ۪ٹھ گۄڈٕنیتھ۔ حضور علیٰ نبینا علیہ السلام تہِ چھِ جلوہ گر۔ اللہ اللہ، دروازس گوٚو ٹھُکرُک۔ کون ہے؟ دوٚپُن، اَسہِ چھِ حض اجازت یا رسول اللہ۔ محبوب، اَسہِ چھا اجازت؟ دوٚپُن، آئیے، کون ہے، اندر آئیں۔ تو دیکھ لیا تو جبریل آئے ہیں۔ جبریل آئے ہیں، مگر آج اکیلے نہیں، ساتھ میں عزرائیل بھی لائے ہیں۔ دوٚپُن، جبریل کیسے آنا ہوا؟ دوٚپُن، میانہِ محبوب، عزرائیل حض چھُ مےٚ بارگاہ منٛز اوٚنمُت۔ او لوگو، پہلے مجھے کہنے تو دیجیے، میرے نبی کی شان، عظمت کا مقام کیا ہے؟ بن اجازت مانگے جبریل بھی اندر نہیں آ سکتا ہے۔ یِم چھِ امہِ دربارٕکۍ آداب، یہِ چھِ امہِ دربارٕچ شان۔ نہ چھُ جبریلس اجازت یِنس، نہ چھُ عزرائیلس اجازت انس۔ او لوگو، مجھے کہنے دیجیے، اگر میرے آقا قیامت تک عزرائیل کو اندر نہ آنے دیتے، عزرائیل بھی اندر آنے کی جرأت نہ کرتا۔ سُہ تہِ اَژِ ہا اندر، مگر حضور اَژ، دوٚپُن، وۄنۍ کیٛاہ؟ دوٚپُن، یا رسول اللہ، یہِ حض چھُ حضرت عزرائیل صٲب آمُت۔ نہ، لولہٕ کر سبحان۔ اَسہِ چھا منٛگان اجازت؟ اَسہِ منٛز چھا حض کٲنٛسہِ اجازت منٛگان؟ یہِ حض چھُ آمُت۔ دوٚپمَس، وۄنۍ کیٛاہ چھُ وَنُن؟ دوٚپُن، یہِ حض وَنان زَن رۄب چھُ وَنان۔ کتھِ رژھا اکھ۔ دوٚپنس، وَن تہٕ کیٛاہ؟ دوٚپُن، میانہِ محبوب رۄب چھُے وَنان۔ نہ، اتھ چھُ گۄڈٕ سبحان اللہ ادٕ وَنہٕ بہٕ۔ نہ، بُلند، بُلند، بُلند۔ دوٚپُن، میانہِ محبوب رۄب چھُے وَنان، اَسہِ چھُ چانہِ دیٖدارُک اشتیاق، تۄہہِ چھُ سانہِ بارگاہ منٛز وۄنۍ واپس یُن۔ مگر رۄب حض چھُے دپان، میانہِ نبی، دُنہِکٮ۪ن تمامن موتن ہُنٛد فٲصلہٕ چھُس بہٕ کران پانے، مگر تُہنٛدِ انتقالُک فٲصلہٕ کٔرِو تُہۍ پانے یا رسول اللہ۔ محبوب، اگر تُہۍ خۄش گژھِو، تُہۍ یوٗرۍ یِیِو۔ بُلند، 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 بُلند۔ محبوب، اگر تُہۍ خۄش گژھِو، تُہۍ یوٗرۍ یِیِو۔ اگر تُہۍ خۄش گژھِو دُنیاہس منٛزٕے روزُن، تہٕ أتی روٗزِو یا رسول اللہ۔ میرے نبی، آپ بولیے۔ مےٚ دوٚپ، میانہِ رۄبا، یہِ کیٛاہ وجہ؟ دوٚپُن، پروردگارس چھُنہٕ نبی یوت ٹوٹھ کینٛہہ، نبی سٕنٛدٮ۪ن رایَن تہِ چھُ قدر کران ذاتِ پاکہِ حضرت اللہ۔ دوٚپُن، وَن حض، چھا اجازت؟ تُہۍ کیٛاہ چھِو وَنان؟ حضوٗرو کوٚر جبریٖلس کُن نظر۔ چٲنۍ کیٛاہ رایا؟ دوٚپُن، اکھ۔ دَپُس حض، بہٕ یِمَے اوٗرۍ، خۄدایَس چھُنہ چون پھیران۔ اچھا، واپس آ؟ ٹھیٖک چھُ۔ ملکٕنۍ موت بڑیو ہنا برونٛہہ پہمتھ تہٕ حضوٗرو فرموو جبریٖلس، دوٚپُن، جبریٖل، تنہٕ اوسُکھ تُہُنٛد پیغام انان مےٚ نِش۔ تنہٕ اوسُکھ تُہُنٛد پیغام انان مےٚ نِش۔ از نِتھ میون پیغام تٔمِس نِش۔ ہاے، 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 ہاے۔ تنہٕ اوسُکھ تُہُنٛد پیغام انان مےٚ نِش۔ از نِتھ میون پیغام تٔمِس نِش۔ دوٚپُن، مولا کیا کہنا ہے؟ دوٚپُن، رۄبس دپ، حضوٗر چھُے دپان، جان دینے کے لیے تو تیار ہوں۔ گۄڈٕ ون تہٕ ییٚتھۍ دُنیاہس منٛز نبیَس ون تِمن گۄنہگارن سۭتۍ کیٛاہ کوٚرو۔ اہن مناوو نا میلاد، پرو نا مولود، کرو نا تذکر تٔمِس تاجدار سٕنٛدِ عظمتٕکۍ، کرو نا تذکر تٔمِس تاجدار سٕنٛدِ شانٕکۍ، یُس موت وِزِ چھُ گۄڈٕ دپان، رۄبا مےٚ ون میٲنِس گۄنہگار اُمتس سۭتۍ کیٛاہ چھُ فٲصلہٕ۔ رۄبن سوٗز جبریٖل بیٚیہِ۔ پیار سے آواز آیہِ سبحان اللہ۔ رۄبن سوٗز جبریٖل بیٚیہِ، دوٚپُن، میانہِ محبوٗب أمِس ون، جبریٖل میٲنِس محبوٗبس ون۔ دوٚپُن، نبی کم بر، کم بر۔ مرنہٕ کہِ وقتہٕ چھُ لوٗکن آسان عیال یاد، مگر ژےٚ چھے مرنہٕ کہِ وقتہٕ پنٕنۍ گۄنہگار اُمت یاد۔ أمِس ون محبوٗب کم بر، چٲنِس اُمتس سۭتۍ کرٕ بہٕ تی، ییٚمہِ سۭتۍ خۄش گژھِ محمد رسول اللہ۔ اب لوگو مجھے آپ کہنے دیجیے، جبریل چھُ یِوان میانہِ محبوبہ، رۄب چھُ ونان اجازت چھا؟ رۄب چھُ ونان، دوٚپنس اجازت چھا؟ حضور زن دپہِ نہ۔ تیٚلہِ چھُ ییٚتہِ۔ نہ، تۄہہِ چھُ کھٔژمٕژ نٮ۪نٛدٕر۔ ییٚتہِ چھِوا؟ حضور زن دَپٮ۪س، نہ، مےٚ چھُنہٕ روح قبض کرُن، مےٚ چھُ ییٚتہِ بِہُن۔ چھُ ییٚتہِ۔ مےٚ دوٚپ، میانہِ محبوٗبہٕ، ہوٚتے چھُ لیکھنہٕ آمُت، کُس کۭتِس کالس روزِ زِندٕ۔ دوٚپُن، بندٕ وُنہِ تہِ آوٕے نا سمجھ، قانون تمہارے لیے ہے۔ جب بات نبیوں کی ہو تو قانون ان کی ادب و احترام پر قربان کیے جاتے ہیں۔ دوٚپُن، آدم، وۄنۍ کیٛاہ؟ دوٚپُن، رۄبا، أمِس داوٗدس دِتہٕ میانہِ بدل وٲنٛس۔ تۄہہِ کھٔژوٕ نِندٕر؟ بیدار چھا سٲری؟ أمِس دِتہٕ میانہِ بدل۔ دوٚپُس، آدم، ببر پرواے، چانہِ منٛز ژٔٹۍ مےٚ 40۔ تٔمِس کٔژ آیہِ وۄنۍ؟ کٔمِس؟ حضرتِ تھدِ پہم۔ حضرتِ آدم علیہ السلام ییٚلہِ مۄکلو مسلہٕ، وۄنۍ گوٚو واریاہ ٹایم۔ حضرتِ آدم آو وۄنۍ دُنیاہس اندر، جسمٲنی صوٗرتس اندر۔ ییٚلہِ آدم پیغمبر دُنیاہس اندر پیغمبرانہٕ شانس منٛز روٗد نژان، واریاہ کٲلۍ بعد ووت آدم پیغمبرس سُہ ٹایم، ییٚلہِ وۄنۍ أمِس دُنیا منٛز نیرنُک وقت۔ ییٚتہِ ما حظ کٲنٛسہِ روزُن؟ تَلہٕ حظ لولہٕ سان ؤنِو، ییٚتہِ ما حظ کٲنٛسہِ روزُن؟ أسۍ چھِ ییٚتٮ۪تھ، أسۍ تہِ آسو وٕنہِ۔ نٔو نٔو جماعت یی۔ دوٚپنَس آدم، دوٚپُن عزرائیلس، دوٚپنَس مۄکلاو تہٕ حِساب، چوٗنٛکہِ پٔتۍ کِنۍ چھِ لُکَن ہٕنٛز کثرت۔ بہٕ کَرٕ گُزٲرِش سارنٕے، تُہۍ پٔکِو برٛونٛہہ برٛونٛہہ، اِنشاء اللہ رحمان سٲری۔ صلی اللہ، اکھ رژھ پتہٕ مانن تہِ، اکھ رژھ پٔکِو۔ صلی اللہ علیک یا رسول وسلم علیک یا حبیب۔ بہٕ پرٕ ہا سوٗرٕ برٛونٛہہ کنہِ نوٗر رویے، سُہ گوٚژھ تیوٗت خۄش لاہن گُفتار آسُن۔ تَلہٕ حظ اَتھ کٔرۍتو نٮ۪بر تہٕ کٔرۍتو یا رسول اللہ۔ دَپُس، بہٕ وَندٕ ہا زندگی تہنٛدِس وجوٗد، بہٕ وَندٕ ہا زندگی تہنٛدِس وجوٗد۔ سُہ گوٚژھ یاوُن تہٕ بیٚیہِ لۄکچار آسُن۔ صلی اللہ۔ رسول اللہ وسلم۔ خدایا وقتِ ٲخر یتھ جماعت۔ لولہٕ سان کٔرِو یا اللہ۔ خدایا وقتِ ٲخر یتھ جماعت۔ نبی سُنٛد بس گوٚژھ دیٖدار آسُن صلی اللہ۔ دوٚپُن، میانہِ آدم، ژےٚ منٛز 40 ؤری، ژےٚ دِمَے تِم کٔرمَے داوٗد پیغمبرس عطا۔ ییٚلہِ وۄنۍ حضرت آدم علیہ السلام دُنیاہس اندر آو، نبوتٕکۍ کارس پٮ۪ٹھ روٗد قٲیِم تہٕ روٗد دُنیاہس منٛز پھیران۔ وۄنۍ آو ٹایم، ییٚلہِ آدم پیغمبرس یہِ دُنیا ترٛاونُک ٹایم آو، ییٚمہِ دُنیا منٛز رخصت کرنُک ٹایم آو، ملکِ موت گوٚو ادباً حٲضِر در خدمتِ حضرت آدم علیہ السلام۔ دوٚپُن، یا آدم، موکلا حساب۔ دوٚپُس، ہے، کرُن کیٛاہ؟ دوٚپُن، حض، ژےٚ چھے نا پتہ ملکِ موت ییٚلہِ یِوان چھُ؟ دوٚپُن، کرُن کیٛاہ؟ دوٚپُن، you have to leave this world. Now it is end of your life. دوٚپنَس آدم پیغمبرن، ہے عزرائیل صٲبا، نیر کر پنُن کٲمہ کارا۔ دوٚپنَس، ہے، کیٛازِ؟ دوٚپنَس، ژےٚ چھے، ژٕ چھُکھا سیوٚد چھُکھ، ژٕ آکھ کِتھ پٲٹھۍ ژٕ مےٚ نِش؟ دوٚپنَس، کیٛازِ؟ دوٚپنَس، وُنہِ چھِ میانہِ عمرِ 40 ؤری۔ ہاے، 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 ہاے۔ دوٚپنَس عزرائیلن، دوٚپنَس، آدم کیٛاہ چھُکھ ونان، تُہۍ کیٛاہ فرماوان؟ دوٚپُن، عزرائیل، ابھی میری عمر کے 40 سال ہے، ژٕ کیٛاہ آوُکھ 40 ؤری برونٛٹھٕے میون روحِ مبارک قبض کرنہِ؟ دوٚپنَس، آدم، آدم، کینٛہہ چھُے نا یاد؟ دوٚپنَس، کیٛاہ؟ دوٚپنَس، عالمِ ارواحس منٛز ییٚلہِ اوسُکھ 40 ؤری کٔرِتھ عطا حضرت داوٗدس۔ دوٚپمَس، آدمن کٔمِس دِتِم؟ دوٚپمَس، داوٗدس۔ دوٚپمَس، یارا، مےٚ نہ دِتی کٲنٛسہِ، ژَل۔ ہے، پیار سان حض، سبحان اللہ۔ یہ شان نبیوں کی ہے، یہ مقام پیغمبروں کا ہے۔ مےٚ دیُت نہٕ کٲنٛسے، دوٚپنَس، دِتِتھ۔ دوٚپمَس، ہے، ژٕ کَتھ مےٚ بٔلۍ کھالان ہنٛگتہٕ منٛگس پٮ۪ٹھ؟ مےٚ نے دِتی۔ ٹٲٹھۍ نبیَن فرمو، آدم پیغمبرس اوس مٔشتٕے گوٚمُت۔ آدم پیغمبرس اوس مٔشتٕے گوٚمُت۔ فرمووُن، توے چھِ آدم سٕنٛدٮ۪ن اولادن مشرب گژھان۔ یُس مٔشِتھ چھُ گژھان، یہِ چھُ گژھان اَمہِ موٗجوٗب، تَمہِ دۄہ چھُ مٲلِس مٔشِتھ، تُہۍ چھِوا بیدارٕے؟ گوٚو مشرب چھَنہٕ کانٛہہ خرٲبی، یہِ چھُ مٲلۍ سُنٛد طریٖقہٕ۔ مٔشِتھ تہِ گژھِ نا منٛزٕ گژھُن، اگر نہٕ مٔشِتھ گژھِ، أسۍ ہے وُمرِ وَدو مٲلۍ سٕنٛدِس مرنَس پٮ۪ٹھ۔ یا تھدِ کرو سبحان اللہ۔ اگر نہٕ مٔشِتھ گژھِ، أسۍ ہے وُمرِ وَدو موج مۄیہِ۔ پروردگار دپان، یہِ چھے نعمت، کر تہٕ پننِس أمِس آدمس شان بیان۔ یہِ مشرب گوٚو گۄڈٕ أمۍ سٕے۔ آدم چھُ مگر یب کران ہرگز۔ دوٚپنس پروردگارن، آدم، 40 سال تم نے داؤد کو دیے تھے، تمہِ دۄہ تہِ مون مےٚ چونُے۔ نہ، نہ، نہ۔ تمہِ دۄہ تہِ مون مےٚ چونُے۔ ارے جب اس دن تیرے لیے قانون میں بدل سکتا ہوں تو آج تیرے لیے قانون کیوں نہیں بدل سکتا ہوں؟ آدم وُڑاو شٲہی ژےٚ بیٚیہِ 40 ؤری۔ مگر داوٗدس نہٕ 40 ؤرین تٲنۍ تہِ کم کِہیٖنۍ۔ آدم، تٔمِس گٔے 100 ؤری برابر وۄنۍ، تہٕ چانہِ وٲنٛسہِ تہِ دِمو بیٚیہِ 40 ؤری۔ بیدارٕے چھِوا؟ یہِ کتہِ چھِ کتھ چلان؟ تۄہہِ کھٔژ نہٕ نِندٕر؟ وُنہِ چھُ، یِم چھِ کٔژ وعدٕ؟ وُنہِ چھُس بہٕ گۄڈٕنیُکُے پران۔ ہاں؟ دوٚپنس، یہِ گوٚو وعدٕ۔ پٔکۍتو دوٚیمِس سٹیپس پٮ۪ٹھ۔ سیدنا فاروق اعظم، بڑِ بڑِ ؤنِو، رضی اللہ۔ خانہ کعبس طواف کرنہِ درٛامُت، حج بیت اللہ کرنہِ درٛامُت۔ ییٚلہِ طواف کعبہ کوٚرُن، ہاے، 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 جگر چھُ ژھٮ۪نان واللہ۔ ییٚلہِ طواف کعبہ کوٚرُن، اتہِ پیٚیس سنگِ اسودس کُن نظر۔ دوٚپُن، حجرِ اسود، ژٕ چھکھ کٔنۍ، ژٕ چھکھ کٔنۍ۔ نہ دِکھ نفع۔ ہے، ؤنِو، ؤنِو، ؤنِو وۄنۍ۔ نہ دِکھ نفع تہٕ نہ دِکھ نۄقصان۔ بہٕ بوسہٕ کرہاے نہٕ۔ یہِ وُچھ مے مےٚ پنُن نبی ژےٚ بوسہٕ کران۔ یہِ وُچھ مے مےٚ پنُن نبی ژےٚ بوسہٕ کران۔ فقبلت، راوی دپان، اوٚبہ لگو سیدنا فاروق اعظم۔ یورٕ ووٚتھ سون اکھ، دوٚپُن، آو یہِ سمجھ؟ یہِ چھُ ونان أمِس نہ دِکھ نفع۔ مےٚ بوٗز، یہِ ہن تہِ گٔیی ژےٚ مٔشتٕے۔ کٔرٕن۔ نہ، لولہٕ کٔرِو سبحان اللہ۔ یہِ کوٚرُن نا، یہِ تہِ وَن۔ مگر دوٚپمَس، مومن عزیز، تیرا کہنا مبارک ہے کہ فاروق اعظمن ووٚن کَنہِ، نہ دِکھ نفع تہٕ نہ دِکھ نۄقصان۔ اگر نہٕ مےٚ پنُن نبی وُچھِ ہا مے بوسہٕ کران، اَسہِ اعتقادن چھُ مزٕ أتھۍ ہن یِوان۔ اگر نہٕ مےٚ پنُن نبی وُچھِ ہا مے بوسہٕ کران، بہٕ تہِ نَے بوسہٕ کرٕ ہَے کینٛہہ۔ کٔرمَے مونۍ، مگر کیٛازِ؟ مےٚ وُچھ مے نبی بوسہٕ۔ لرِ چھُ شاہِ ولایت کرم اللہ تعالیٰ وجہہ۔ دوٚپنَس، عمر، ہے، ژےٚ کیٛاہ سا روٗد؟ دوٚپنَس، کیٛازِ؟ دوٚپنَس، یہِ کیٛاہ ووٚنُتھ أمِس سنگِ اسودس؟ یہِ ہن وَنو نہٕ تِم کینٛہہ۔ اَتھ چھِ یہِ ہن تہِ پَتہٕ۔ دوٚپنَس، یہِ کیٛاہ ووٚنُتھ ژےٚ أمِس؟ دوٚپنَس، کیٛازِ؟ دوٚپنَس، ژےٚ چھُے نا معلوٗم ہسٹری حجرِ اسودٕچ کینٛہہ؟ دوٚپنَس، کیٛاہ؟ دوٚپنَس، ییٚلہِ پروردگارن عالمِ ارواحس منٛز وعدٕ ہیوٚت، ییٚلہِ پروردگارن عالمِ ارواحس منٛز وعدٕ ہیوٚت، تمہِ ساتہٕ أنۍ پروردگارِ عالمیٖنن أسۍ تمام۔ اتے ییٚلہِ اسہِ ساروِیو دوٚپُس، رۄبا، آز ژٕ چھُکھ سون رۄب، پروردگارن لیوٚکھ سون وعدٕ نامہٕ أکِس کاغذ ورقس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ پروردگارِ عالمیٖنن لیوٚکھ سون وعدٕ نامہٕ أکِس کاغذ ورقس پٮ۪ٹھ۔ أمِس سنگِ اسودس آسہٕ تمہِ دۄہ زٕ چشمہٕ، بیٚیہِ اوسُس ٲس، ٲسس منٛز ٲسٕس زبان۔ أمِس سنگِ اسودس آسہٕ زٕ چشمہٕ، بیٚیہِ اوسُس ٲس، اتھ ٲسس منٛز ٲسٕس زبان۔ رۄبن تُل سُہ کاکد ورق، سُہ ترٛووُن سنگِ اسود سٕنٛدِس ٲسس منٛز۔ یُس یُس ییٚتہِ مونہِ کرٮ۪س، تس تس دی سنگِ اسود قیامتُک دۄہ گوٲہی۔ یُس دوٗرِ آلو کرٮ۪س، اشارٕ کرٮ۪س، تس تہِ دی سنگِ اسود گوٲہی۔ دوٚپُن، یس یہِ گوٲہی دی تہٕ سُہ بچو۔ اے تھدِ کر حض سبحان اللہ۔ یس یہِ گوٲہی دی تہٕ سُہ بچو۔ دوٚپُن، عمر، أسۍ چھِ دپان نفع تہٕ بیٚیہِ نۄقصان۔ نفع تہٕ بیٚیہِ۔ دوٚپمَس، آو یہِ سمجھ، یہِ سنگِ اسود تہِ دی قیامتُک دۄہ گوٲہی۔ اگر سون اکھ آسہِ ہا، سُہ دپٮ۪س، ہو، ژٕ وَن تہٕ ژٕ کر پٮ۪ٹھ مُشرِک بنیومُت، نعوذ باللہ۔ تُہۍ چھِو حض ییٚتۍ؟ مگر یہِ چھُنہ سیدنا فاروق۔ تۄہہِ چھو پَے تٔمۍ کیٛاہ ووٚنُس؟ اَتھ کٔرِو اکھ سبحان اللہ گۄڈٕ۔ دوٚپُن، لولا بالحسن لہلکت۔ دوٚپُن، از اگر نہٕ علی ژٕ زِندٕ آسہٕ ہکھ، ایمان گیو ہلاک فاروق اعظمس۔ ژےٚ کٔرٕتھ رٲچھ سٲنِس ایمانس، ژےٚ بچووُتھ سون ایمان، یہِ ؤنِتھ کہِ سنگِ اسود دی قیامتُک دۄہ نفع تہِ نۄقصان تہِ، بِاذنِ ذاتِ پاکِ حضرتی۔ توجہ چھا؟ یہِ گوٚو اکھ وعدٕ۔ مرحبا۔ یہِ گوٚو اکھ وعدٕ۔ امہِ پتہٕ چھُ اللہ تبارک و تعالیٰ دوٚیِم وعدٕ ہٮ۪وان۔ دوٚیِم وعدٕ ہٮ۪وان، مگر یہِ وعدٕ چھُ اللہ تبارک و تعالیٰ یِمن تمامن روحن دپان، ییٚلہِ سا خۄدایس حوالہٕ، امہِ پتہٕ چھُ اللہ تعالیٰ انان بیٛاکھ جماعت روحن ہٕنٛز۔ کیٛاہ؟ مگر اتھ منٛز چھِنہٕ عوام آسان، صرف پیغمبرن ہٕنٛدۍ روح۔ صرف پیغمبرن ہٕنٛدۍ روح، او انبیاء کرامن ہٕنٛدۍ روح۔ رۄبا وۄنۍ دوٚپُن، وۄنۍ چھُ مےٚ یِمن واز پرُن۔ ییٚتٮ۪تھ پیغمبرے یوت برونٛٹھ کنہِ آسن تہٕ پرن وول آسہِ حضرتِ، اتہِ کیٛاہ عالم آسہِ؟ یا لولہٕ کٔرِو یہِ۔ بوٗزتو رۄبس کیٛاہ چھُ یِمن ونُن۔ امہِ پتہٕ چھُ ترٛیٚیِم وعدٕ۔ یہِ کٔژِم اکھ چھُ؟ ماشاء اللہ۔ رۄب فرماوان، وَإِذْ أَخَذْنَا مِنَ النَّبِيِّينَ مِيثَاقَهُمْ۔ محبوب میانہِ، تیٚلہِ حض یاد کر، ییٚلہِ مےٚ تمامن پیغمبرن ہیوٚت وعدٕ۔ ییٚلہِ مےٚ تمامن پیغمبرن ہیوٚت، وَمِنْكَ، تۄہہِ تہِ ہیوٚتمو وعدٕ یا رسول اللہ، وَمِن نُوحٍ وَإِبْرَاهِيمَ، حضرت نوحس تہِ ہیوٚتُم وعدٕ، حضرت ابراہیمس تہِ ہیوٚتُم وعدٕ، وَمُوسَىٰ وَعِيسَى ابْنِ مَرْيَمَ، حضرت موسیٰ ہس تہِ ہیوٚتُم وعدٕ، حضرت عیسیٰ علیہم السلامس تہِ ہیوٚتُم وعدٕ، وَأَخَذْنَا مِنْهُمْ مِيثَاقًا غَلِيظًا، تِمن سارنٕے ہیوٚت مےٚ پۄختہٕ وعدٕ یا رسول اللہ۔ گۄڈٕ دِیِو دھیان، بہٕ کیٛاہ چھُس وَنان۔ اگر تُہۍ ییٚتہِ ٲسِو، تیٚلہِ وَنہٕ بہٕ کَتھ۔ رۄب دَپان، وَإِذْ، وَإِذْ مطلب گوٚو، اَتھ چھُ محذوٗف، کھٔٹِتھ اَتھ منٛز اذکر، عربی لفظ اذکر۔ اذکر مطلب گوٚو remember the very moment، remember that very moment۔ تَلہٕ حض یاد کر۔ بہٕ دِمہٕ مثال، أمیٖن صٲب اوس تۄہہِ وُنۍ دَپان، تُہۍ کٔرِو یاد، 6مہِ ذی الحج اوس عمر صٲب ییٚتہِ، ووٚنوُ نا وُنۍ؟ مطلب گوٚو، ییٚمہِ دۄہ بہٕ اوسُس، اَکھ ٲسوٕ تُہۍ تہِ ییٚتہِ، بیٚیہِ اوسُس، چھُنا؟ بیٚیہِ اوس یہِ تہِ ییٚتہِ۔ قرآن مجید بلا تشبیہ ونان، دپان، وَإِذْ، محبوب، ژٕ کر یاد، ییٚلہِ مےٚ تِمن پیغمبرن ہیوٚت وعدٕ، مطلب ییٚلہِ بہٕ وعدٕ اوسُکھ ہٮ۪وان، بہٕ تہِ اوسُس تٔتی، ژٕ تہِ اوسُکھ تٔتی یا رسول۔ وَإِذْ، remember that moment یا رسول۔ تُہۍ وٕچھِو وۄنۍ مزٕ کیٛاہ چھُ وَنان۔ اگر تُہۍ اَتھ لولہٕ سان اکھ سبحان اللہ کٔرِو، مےٚ لگہِ مزٕ ہیوٗ اَتھ۔ دَپُن، وَإِذْ أَخَذْنَا مِيثَاقَ النَّبِيِّينَ، محبوب یاد پاو ییٚلہِ مےٚ پیغمبرن ہیوٚت وعدٕ، وَمِنْكَ، بیٚیہِ ہیوٚتمَے ژےٚ تہِ وعدٕ یا رسول اللہ۔ وَمِن نُوحٍ وَإِبْرَاهِيمَ، حضرت نوحس تہِ ہیوٚتُم وعدٕ۔ حضرت ابراہیمس تہِ ہیوٚتُم وعدٕ، وَمُوسَىٰ وَعِيسَى ابْنِ مَرْيَمَ، حضرت موسیٰ ہس تہِ ہیوٚتُم وعدٕ، حضرت عیسیٰ ہس تہِ ہیوٚتُم وعدٕ، مگر ہیوٚتمکھ پۄختہٕ وعدٕ یا رسول اللہ۔ وۄنۍ دیٖتو گۄڈٕنِچ کتھ دھیان، ادٕ پکہٕ بہٕ اتھ آیتس برونٛہہ۔ رۄب دپان، وَإِذْ أَخَذْنَا مِنَ النَّبِيِّينَ مِيثَاقَهُمْ۔ یاد کر حض مےٚ ییٚلہِ تمامن پیغمبرن مےٚ ہیوٚت۔ پتہٕ چھُ اکھ لفظ رۄب ونان، دپان چھُس، وَمِنْكَ، تۄہہِ تہِ ہیوٚتمو وعدٕ یا رسول اللہ۔ پتہٕ چھُ دپان، وَمِن نُوحٍ، کتھ بوٗزِو، نوح، ابراہیم، موسیٰ، عیسیٰ۔ وُنہِ چھُنہٕ ییٚتہِ تُہۍ کینٛہہ۔ تُہۍ چھِوا بیدار؟ کتھ بوٗزِو۔ مےٚ حض ہیوٚت وعدٕ تمامن پیغمبرن۔ ناو تمامن پیغمبرن منٛز کٔژ پیغمبر کٔڑِن لسٹ منٛز نٮ۪بر؟ پانٛژھ۔ مِنْكَ، تُہۍ یا رسول اللہ۔ نوح، کٔژ گٔے؟ ابراہیم۔ نبی پاک گٔے اکھ، نوح، ابراہیم، موسیٰ، کٔژ آیہِ؟ تھدِ پہم ؤنِو۔ یِمن پانٛژن ہُنٛد کیٛاہ چھُ وۄنۍ نوٚو ناو ہیوٚن؟ ییٚلہِ وننہٕ آو نہ حض تمامن پیغمبرن ہیوٚت مےٚ وعدٕ، مطلب گٔے تمام۔ وُنہِ چھُنہٕ تُہۍ ییٚتہِ کینٛہہ۔ تُہۍ چھِوا ییٚتہِ بیدار؟ ییٚلہِ تمامن ہیوٚتُن، اَتہِ کیٛاہ چھُ وۄنۍ وَننُے؟ مگر پتہٕ کوٚر رۄبن الگ، وَمِنْكَ، تۄہہِ تہِ یا رسول اللہ۔ بیٚیہِ حض أمِس نوح علیہ السلامس تہِ، حضرت ابراہیم علیہ السلام، حضرت موسیٰ علیہ السلام، حضرت عیسیٰ علیہ السلام۔ دپان علماء وجہ چھُ، یِم پانٛژھ چھِ تمامن منٛز افضل۔ یِم پانٛژھ چھِ تمامن منٛز، مگر وۄنۍ وٕچھِو تُہۍ کتھ۔ اتھ ہنہِ تام تہِ چھُ ٹھیٖک، یہِ چھُ افضل، مگر رۄب چھُ ونان، ییٚلہِ مےٚ تمامن پیغمبرن ہیوٚت وعدٕ، بیٚیہِ حض تۄہہِ یا رسول اللہ، بیٚیہِ نوح پیغمبرس، ابراہیمس، موسیٰ علیہ السلامس تہٕ عیسیٰ علیہ السلامس۔ رب چھُ گۄڈٕنیتھ ناو ہٮ۪وان حضرت نوح سُنٛد، پتہٕ چھُ ہٮ۪وان حضرت ابراہیم سُنٛد۔ گۄڈٕ کُہُنٛد؟ نہ، سٲری ؤنِو۔ پتہٕ کُہُنٛد؟ مگر دۄیو منٛز کُس چھُ افضل زیادٕ؟ حضرت ابراہیم۔ وۄنۍ چھو تُہۍ چھِو نہٕ بیدار کینٛہہ، ییٚتہِ چھِوا؟ دۄیو منٛز چھُ زیادٕ افضل حضرت، مگر گۄڈٕ کُہُنٛد ہٮ۪وان رب ناو؟ مےٚ دوٚپ، میانہِ مولا، یہِ کیٛاہ عجیٖبٕے معاملہٕ؟ ژٕ ہٮ۪وان گۄڈٕ نوح سُنٛد ناو، پتہٕ ابراہیم سُنٛد ناو، پتہٕ موسیٰ سُنٛد ناو، پتہٕ عیسیٰ سُنٛد ناو۔ حالانکہ حضرت ابراہیم پیغمبر چھُ حضرت نوح سٕنٛدِ کھۄتہٕ افضل۔ عٲلمو دیُت جواب، دوٚپُن، مولانا، اتھ ہا چھُ راز بدل۔ یُس مےٚ یہِ ناو گۄڈٕنیتھ نوح سُنٛد ہیوٚت، یہِ ہیوٚتُم نہٕ افضل تہٕ شان اعتبار، یہِ ہیوٚت مےٚ تِہنٛدِ زمانہٕ کہِ اعتبار۔ یعنی یُس گۄڈٕنیتھ دُنیاہس منٛز آو، گۄڈٕ ہیوٚتُم تُہُنٛد ناو، یُس تمہِ پتہٕ آو، پتہٕ ہیوٚتُم، یُس تمہِ پتہٕ آو۔ یعنی گۄڈٕ آو نوح، ناو ہیوٚتُکھ گۄڈٕ تٔمۍ سُنٛدُے۔ پتہٕ آو حضرت، ہے، تَلہٕ حظ تھدِ پہن ؤنِو، حضرت، ناو ہیوٚتُکھ تٔمۍ سُنٛدُے۔ پتہٕ آو حضرت موسیٰ، ناو ہیوٚتُکھ تٔمۍ سُنٛدُے۔ پتہٕ آو حضرت عیسیٰ، ناو ہیوٚتُکھ تٔمۍ سُنٛدُے۔ مےٚ دوٚپ، میانہِ رۄبا، یہ بات سمجھ میں آ گئی۔ زمانہٕ مطابق چھُکھ ژٕ ناو ہٮ۪وان، گۄڈٕ نوح سُنٛد زمانہٕ، پتہٕ ابراہیم سُنٛد، پتہٕ موسیٰ سُنٛد، پتہٕ عیسیٰ سُنٛد۔ رۄبا، اگر زمانہٕ مطابقٕے ناو اوس ہیوٚن، لاسٹس کُہُنٛد گوٚژھ آسُن؟ ہاے ماشاء اللہ، لاسٹس کُہُنٛد گوٚژھ آسُن؟ مگر رۄب چھُ گۄڈٕ ہٮ۪وان تٔمۍ سُنٛدُے، ومنک، بیٚیہِ حظ تۄہہِ یا رسول اللہ۔ تُہۍ چھِو نہٕ ییٚتہِ کِہیٖنۍ، تُہۍ چھِوا بیدارٕے؟ امہِ زمانہٕ مطابق گژھِ لاسٹس نبی سُنٛد ناو آسُن۔ مےٚ دوٚپ، کریم رۄبا، راز کیٛاہ؟ دوٚپُن، راز چھُ یُتُے یوت، ییٚلہِ مےٚ ہُمن شان والٮ۪ن ہُنٛد ناو لیوٚکھ، دوٚپنَس، میانہِ نبی، ان کا زمانہ دیکھ کر میں نے نام لکھا، مگر جب بات تیری آئی، گوٚوُم نہٕ قۄدرتس برداشت، چون ناو کیٛاہ تھاو ٲخرس؟ ہر کسی کا نام زمانے کے مطابق لکھا، آپ کا نام آپ کی شان کے مطابق لکھا۔ ہر کٲنٛسہِ ہُنٛد ناو لیوٚکھُن تٕہٕنٛدِ، ہے، تھدِ کر حظ، تھدِ کر حظ، تٕہٕنٛدِ۔ مگر نبی سُنٛد ناو لیوٚکھُن تٕہٕنٛدِ۔ ہاے، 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 ہاے۔ یہِ کتھ چھُس نہٕ بہٕ ونان کینٛہہ۔ سلیمان ندوی، تمام دیوبندۍ عٲلِم چھِ یِہے کتھ لیکھان۔ پتہٕ ییٚلہِ تِمن مزید پیٚیہِ زیٖر کرٕنۍ، تِم پھسے أتھی۔ اتہِ درٛاو بیٚیِس نۄقطس تہِ واش۔ تتھ کڑٕ بہٕ تیٚلہِ، ییٚلہِ تُہۍ تیُتھُے یا رسول اللہ کٔرِو۔ نہ، بُلند پہمتھ۔ عٲلمو دوٚپ، دوٚپُکھ، یہِ تہِ نہٕ پرواے، اگر کانٛہہ یِہے ترتیٖب تہِ مانہِ، شان مان تھایہِ دٔچھُن کُن، سیوٚدُے ترتیٖب تہِ مانہِ، تیٚلہِ تہِ چھُنہٕ پرواے۔ مےٚ دوٚپمَس، کیٛاہ؟ دوٚپُن، گۄڈٕ آو ابراہیم، گۄڈٕ آو نوح، اَوَے آو تُہُنٛد ناو۔ ییٚتہِ چھُوا، ییٚتہِ چھُوا؟ پتہٕ آو ابراہیم تہٕ پتہٕ آو تُہُنٛد ناو، پتہٕ آو موسیٰ تہٕ پتہٕ آو تُہُنٛد ناو، پتہٕ آو عیسیٰ تہٕ پتہٕ آو تُہُنٛد ناو۔ دوٚپُکھ، یہِ گوٚو زمانہٕ مُطابق۔ دوٚپُکھ، نبی سُنٛد ناو لیوٚکھ خۄدایَن گۄڈٕ اَوَے۔ وُنہِ آے ہیٚژٕن کتھ یِنۍ۔ نبی سُنٛد ناو لیوٚکھ خۄدایَن گۄڈٕ اَوَے، کیونکہ نبی اس دن سے آیا تھا جب ان نبیوں کا نام بھی نہیں تھا۔ امہِ مُطابق تہِ چھُ اول زانُن محمد رسول۔ کتھ چھا سمجھ یِوان؟ دوٚپُن، میانہِ محبوٗبہٕ، ژٕ کر حظ یاد، ییٚلہِ مےٚ تِمن پٲغمبرن ہیوٚت، نِندٕر کھٔژوٕ بیٚیہِ، پٲغمبرن ہیوٚت، ژےٚ تہِ ہیوٚتمَے وعدٕ یا رسول، سُہ پۄختہٕ وعدٕ۔ ہُتہِ کٕم ٲسۍ گواہ؟ اکھ ملک بیٚیہِ زٔمیٖن تہٕ آسمان۔ وعدٕ کتھ اوس؟ توحیٖدس۔ خۄداے چھُ اکھ۔ نہ حظ، تُہۍ دِیِو مےٚ اکھ رژھا اورٕ جواب۔ خۄداے چھُ، وعدٕ اوس توحیٖدس۔ گواہ کٕم ٲسۍ؟ ملٲیِک۔ چلو، زٔمیٖن تہٕ آسمان، دۄن رٮ۪وایتن جمع کٔرِتھ، ملٲیِک تہِ تہٕ زٔمیٖن تہِ تہٕ، ٹھیٖک۔ ییٚتہِ چھُ پٲغمبرن رۄب ہٮ۪وان وعدٕ۔ پَے چھوا کتھ؟ بوٗزتو کتھ۔ رۄبِ کاینات چھُ پانے بیان کران۔ دوٚپُن، مےٚ ہیوٚت یِمن وعدٕ میثاقا غلیظا۔ ہے یارا، پیغمبرو، بہٕ دِمو تۄہہِ پننہِ پننہِ وقتہٕ پنُن دعوت تبلیغ۔ تُہۍ واتنٲیِو میٲنۍ کتھ میانٮ۪ن، نہ حظ، بہٕ نہ حظ ونہٕ کینٛہہ، بندن، تھدِ پہم، تھدِ پہم، میانٮ۪ن۔ اتھ چھُو تۄہہِ وعدٕ، تبلیغی رسالتس چھُو تۄہہِ وعدٕ دیُن۔ کتھ؟ تلہ تھدِ پہم ؤنِو۔ یِمو دوٚپ، اہن حظ۔ دوٚپنَس رۄبَن، تُہۍ تہِ ترٛاوو نہٕ بہٕ ہنٛگ تہٕ منٛگ، تۄہہِ تہِ گژھِوٕ کانٛہہ نتہٕ کانٛہہ گواہ۔ دوٚپُن، لِیَسْأَلَ الصَّادِقِينَ عَنْ صِدْقِهِمْ۔ یِم تہِ تۄہہِ پننہِ زمانٕکۍ پٔزۍ لُکھ آسن، تِم دِن قیامتُک دۄہ گوٲہی، رۄبا، یِمو واتنایووا چون دیٖن کِنہٕ نہ؟ کتھ آیا سمجھ؟ دوٚپُن، وَأَعَدَّ لِلْكَافِرِينَ عَذَابًا أَلِيمًا۔ یِم مُنکِر گژھن، تِمن دِمہٕ بہٕ دردناک عذاب۔ نِندٕر مہٕ کٔرِو کینٛہہ، توجہ سان بوٗزِو کتھ۔ ہوٚتہِ چھُ زٔمیٖن تہِ گواہ، آسمان تہِ گواہ، ملک تہِ گواہ کہِ خۄداے چھُ اکھ۔ ییٚتہِ چھِ پٲغمبر دپان، أسۍ حظ واتناوو، دوٚپنس، میون واتنٲیزیو کیٛاہ؟ میون پیغام واتنٲیزیو میانٮ۪ن بندن۔ اتھ کرٕ بہٕ اکھ لفظ استعمال، زٕ تُہۍ دِیِو سُے لفظ، اگر مےٚ تُہۍ ؤنِو، مےٚ گژھِ سہل۔ تبلیغی رسالت۔ کیٛاہ؟ تبلیغی۔ دوٚپنکھ، یہِ واتنٲیزیو۔ مزید ووٚننکھ نہٕ کینٛہہ، واتنٲیوا؟ کیٛاہ ووٚننکھ؟ یہِ واتنٲیزیو۔ بس۔ امہِ علاوٕ ووٚننکھ نہٕ کینٛہہ، وۄنۍ واتنٲیوا کِنہٕ نہ؟ نہ، مۄکلیو۔ گٔیا زٕ۔ دوٚپنکھ پروردگارن، یہِ مجلس تہِ گٔے برخاست۔ دوٚپنکھ، خۄدایا، وۄنۍ؟ دوٚپنس، وۄنۍ لگہِ ترٛیٚیِم۔ دوٚپنس، کۄس مجلس؟ دوٚپنس، یتھ چھِ ونان مجلس مولوٗد۔ ہے لولہٕ کر سبحان اللہ۔ یِنہٕ کانٛہہ وَنہِ، اَتہِ چھُ حظ لیکھِتھ مولوٗد؟ اَتہِ چھُنہٕ لیکھِتھ کینٛہہ۔ البتہ یہِ أسۍ پران چھِنہ، اَسہِ چھُ تٔتھۍ تھوٚومُت ناو مولوٗد۔ نہ، لولہٕ کٔرِو۔ اتھ چھُ گۄڈٕ درود شریف اکھ لولہٕ سان پرُن تہٕ وٕچھو رۄب کِتھ پٲٹھۍ چھُ پران یہِ مولوٗد پانے۔ صلی اللہ علیک یا رسول۔ ہے غم زدہ دیو سادا ژےٚ نیری مُد۔ پان بوزان چھُے رسول خدا صلی اللہ وسلم۔ اب سنیے، اللہ تبارک و تعالیٰ وۄنۍ بیٚیہِ بیان کران، دوٚپُن، وَإِذْ أَخَذْنَا مِيثَاقَ النَّبِيِّينَ، میانہِ نبی، تلہٕ حظ سُہ دۄہ تہِ کر یاد یا رسول اللہ۔ چھُ أمۍ سٕے وَنُن، ژٕ کر یاد۔ ہاے، ہاے، ہاے۔ وَإِذْ أَخَذْنَا مِيثَاقَ النَّبِيِّينَ، ییٚلہِ رۄبن تِمن تمامن پیغمبرن ہیوٚت وعدٕ، مےٚ دوٚپ، میانہِ رۄبا، مۄکھ وَنُن کیٛاہ؟ دوٚپُن، مےٚ دِیِو از مجلس سجاونہٕ۔ از چھُ رۄب مجلس سجاوان، نبیَن ہٕنٛدۍ روح چھُ اَنان۔ گۄڈٕ دِیِو مےٚ اکھ کتھ وننہٕ، اگر یتھ مٔشیٖدِ منٛز بلا تشبیہ، بلا خلاف ادب، اچانک غوث پاکی پتہٕ آسہِ برونٛٹھمِس صفس منٛز بِہِتھ، أسۍ وۄتھو توٚد۔ خبر چھا پوٚز؟ دپو ہتھ حظ، یِژھ مجلسا چھنہٕ کانٛہہ، ییٚتہِ چھُ دستگیٖر صٲب بِہِتھ۔ دستگیٖر صٲب کیٛاہ چھُ پیغمبرن نِشان تھاوان؟ تِمن نسبت چھُنہٕ۔ تمام پیغمبر یوت چھِ مجلس منٛز۔ گۄڈٕ دِ دھیان۔ تھدِ کر، تھدِ کر، سبحان اللہ۔ تمام پیغمبر یوت چھِ مجلس منٛز۔ وٲعظ چھُنہٕ عام مولوی تہٕ عام پیغمبر کانٛہہ۔ وٲعظ خطاب کرنہِ چھُ پانے آمُت ذاتِ پاکہِ حضرت۔ نہ، اتھ گۄڈٕ دِ دھیان دِلس۔ The status of that very moment when Almighty Allah had delivered the lecture to all the prophets, and the topic was the birthday of Prophet Muhammad Mustafa, prophethood of Muhammad Mustafa, حضورن ہٕنٛز نبوت، ولادت تہٕ شان۔ تمام پیغمبر چھِ سر بسجدٕ کھڑا، خدا صٲبس چھُ کیٛاہ تامَتھ خصوٗصی واز۔ رۄب دپان، وَإِذْ أَخَذْنَا مِيثَاقَ النَّبِيِّينَ، محبوب یاد کر ییٚلہِ مےٚ تِمن پیغمبرن سُہ وعدٕ ہیوٚت کیٛاہ، لَمَا آتَیْتُکُم۔ آتيتكم من كتاب وحكمة۔ دوٚپنکھ، او پیغمبرو، یاد تھٲیِو، بہٕ دِمو تۄہہِ پننہِ پننہِ زمانہٕ کِتاب، بیٚیہِ دِمو بہٕ تۄہہِ حکمت، بہٕ دِمو تۄہہِ تبلیغ، بہٕ دِمو تۄہہِ تعلیٖم، بہٕ دِمو تۄہہِ علم پننہِ دربار۔ تُہۍ روٗزِو پننٮ۪ن پننٮ۪ن اُمتن وعظ پران، تُہۍ روٗزِو پننٮ۪ن پننٮ۪ن اُمتن تبلیغ کران۔ ثم جاءكم رسول، تہٕ اچانک سوزن بہٕ پنُن محبوب محمد رسول اللہ۔ ثم جاءكم رسول لتؤمنن به ولتنصرنه۔ دوٚپنس، پیغمبرو، ییٚتی دِیِو مےٚ وعدٕ، اگر مےٚ سُہ محبوب پنُن سوٗز، تُہۍ دِیِو وعدٕ، تمہِ ساتہٕ أنِو تٔمِس نبیَس ایمان تہٕ بیٚیہِ کٔرِہُس مدد۔ بزمِ کونین چھُ خداین سجٲومٕژ حضرت نبی اکرم صلی اللہ علیہ وسلمن خٲطرٕ۔ اوے چھُکھ دپان، مےٚ دِیِو تُہۍ وعدٕ۔ اشکہٕ تیٖرن سیٖنہٕ دورُم چانہِ باپتھ دلبرو۔ ہاے، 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 تھدِ پہم اکھ سبحان۔ ہے اشکہٕ تیٖرن سیٖنہٕ دورُم چانہِ باپتھ دلبر، خوٗنہِ دل چشمو مےٚ ہورُم چانہِ۔ اشکہٕ تیٖرن سیٖنہٕ دورُم۔ زوٗن رٲژن وصلہٕ چن منٛز ژےٚ کرانی انتظار۔ زوٗن رٲژن وصلہٕ چن منٛز ژےٚ کرانی انتظار۔ ژارٕ برٛٮ۪سوارن مےٚ لورُم چانہِ باپتھ دلبرو۔ ژرارٕ برٛٮ۪سوارن مےٚ لورُم چانہِ باپتھ دلبر۔ اشکہٕ تیٖرن سیٖنہٕ دورُم چانہِ باپتھ دلبرو۔ خوٗنہِ دل چشمو مےٚ ہورُم۔ ناز نخرن چانہِ نٕے مےٚ مال و جاہ قربان کوٚر۔ ناز نخرن چانہِ نٕے مےٚ مال و جاہ قربان کوٚر۔ سازنٕے مضراب چورُم چانہِ باپتھ دلبر۔ سازنٕے مضراب چورُم چانہِ باپتھ دل۔ اشکہٕ تیٖرن سیٖنہٕ دورُم۔ ہول گٔلمٕتۍ عاشقن اکہِ لول کے صدرے منٛز۔ ہول گٔلمٕتۍ عاشقن اکہِ لول کے صدرے منٛز۔ کرٛنٛجلنٕے منٛز آب سورُم چانہِ باپتھ دلبر۔ کرٛنٛجلنٕے منٛز آب سورُم چانہِ باپتھ دلبر۔ اشکہٕ تیٖرن سیٖنہٕ دورُم۔ رِنٛد مردن سۭتۍ گِنٛدتھٕے نرد بازن لول چین۔ رِنٛد مردن سۭتۍ گِنٛدتھٕے رِنٛد بازن لول چین۔ پھوت نِش بیوٚن مۄکھ تہٕ ژورُم چانہِ باپتھ دلبر۔ پھوت نِش بیوٚن مۄکھ تہٕ ژورُم چانہِ باپتھ دل۔ اشکہٕ تیٖرن سیٖنہٕ دورُم۔ نارِ نٕے نتہِ نٕے بٔرِتھ مس اوس یوٚدوَے ساقیَس۔ نارِ نٕے نتہِ نٕے بٔرِتھ مس اوس یوٚدوَے ساقیَس۔ وارِ پننہِ پٮ۪ٹھ مےٚ پیورُم چانہِ باپتھ دلبر۔ وارِ پننہِ پٮ۪ٹھ مےٚ پیورُم چانہِ باپتھ دل۔ اشکہٕ تیٖرن سیٖنہٕ دورُم۔ نار عشقٕنۍ پان زٲلِتھ۔ ییٚتہِ چھِوا بیدار؟ نار عشقٕنۍ پان زٲلِتھ، ژارٕ کے دلدارنٕے۔ یہِ چھُ سون مرشد پیٖر صٲب مےٚ۔ دوٚپُن، نار عشقٕنۍ پان زٲلِتھ ژار کے دِلدارن، مرنہٕ برونٛٹھٕے پان مورُم چانہِ باپتھ دِلبر، مرنہٕ برونٛٹھٕے پان مورُم چانہِ باپتھ دِل، عشقہٕ تیٖرن سیٖنہٕ دورُم۔ لتؤمنن به ولتنصرنه۔ تُہۍ دِیِو مےٚ یقیٖن، you will believe upon his prophethood and you will help him in propagating my teachings. وعدٕ کٔرِو، تُہۍ أنِو تٔمِس پٮ۪ٹھ، ہے، نِندٕر نہٕ تھدِ پہن، تُہۍ أنِو تٔمِس پٮ۪ٹھ، ولتنصرنه، بیٚیہِ کٔرِہوس مدد۔ پٲغمبر چھُ خۄدا صٲبن جمع کٔرمٕتۍ پننہِ خٲطرٕ نہٕ، پننہِ خٲطرٕ نہٕ، پننِس نبی سٕنٛدِ خٲطرٕ۔ لوگو مجھے کہنے دیجیے، ییٚلہِ گۄڈٕنِچ مجلس بنٲوٕن تہٕ موضوع اوس توحید، ییٚلہِ دوٚیِم مجلس بنٲوٕن تہٕ موضوع اوس تبلیغ رسالت، ییٚلہِ ترٛیٚیِم مجلس بنٲوٕن موضوع اوس ولادت شان محمد رسول اللہ۔ لتؤمنن به۔ وعدٕ دِیِو، تُہۍ أنِو تٔمِس پٮ۪ٹھ۔ وُنہِ چھُس نہٕ جواب ووت، تُہۍ أنِو۔ ولتنصرنه۔ بیٚیہِ کٔرِوس مدد۔ مگر کتھ بوٗزِو، رۄبن کوٚر استعمال عربی لفظ لا۔ کیٛاہ کوٚرُن؟ لا مطلب گوٚو ضروٗر۔ کٲشِر پٲٹھۍ، اگر تۄہہِ حاضق صٲبن کاکُد ورق دٔپِو، یہِ کیٛاہ چھُ دیُتمُت تحصیلدارن لیکھِتھ؟ اگر نہٕ اتھ مۄہرٕے آسہِ، تُہۍ مٲنِوا؟ اگر اتھ مۄہر ٲس، تُہۍ دٔپِو، ہے، یہِ کاکد چھُ بڑٕ اہم، یتھ چھُ۔ اگر گرِ آسہِ نو ان پڑھ موج، پتہٕ وٕچھ تتھ بۄنہٕ کنہِ مۄہر، سۄ تہِ چھُ تھاوان تتھ تاکشس کُن۔ بۄنہٕ کنہِ ٲس نہٕ سرٹِفکیٹ تہِ، سۄ ژھٕنہِ تتھ تہِ ڈُوَن پھشس سۭتۍ نٮ۪برٕے۔ تُہۍ چھِوا ییٚتۍ؟ پتہٕ دپان، ہتو ژےٚ کٔمۍ دوٚپُے وتہِ پٮ۪ٹھ تھاوُن؟ مگر اتھ مۄہرِ چھُ صفت آسان۔ اللہ تعالیٰ ہس ما مۄہر ترٛاونٕچ ضروٗرت؟ تَلہ سٲری ؤنِو، ییٚلہِ تٔمۍ ووٚن، اتہِ کیٛاہ مۄہر ترٛاوٕنۍ؟ مگر رۄبن لگوو لا ٹھپہٕ۔ ییٚلہِ اکھ مۄکلووُن نا، دوٚپُن، "ولتنصرنہ۔" أکسٕے آیتس اندر چھُ اللہ تعالیٰ 10 ٹھپہٕ ترٛاوان۔ کٔژ؟ 10 تاکید دِوان پیغمبرن۔ تُہۍ ؤنِو مےٚ گۄڈٕنٮ۪تھ، تُہۍ کٔرِوا کِنہٕ نہ؟ تۄہہِ آوا سمجھ کَمہِ آیہِ چھُ معنی یَتھ؟ لتؤمنن بہ۔ تُہۍ ؤنِو ایمان أنِوا؟ ولتنصرنہ، بیٚیہِ کٔرِہُس مدد۔ ہوٚتہِ ووٚنُن پیغمبرن، تُہۍ واتنٲیزیو۔ اَمہِ پتہٕ ووٚننکھ نہٕ کینٛہہ، واتنٲیوا کِنہٕ نہ؟ تۄہہِ کھٔژوٕ نِندٕر؟ بیدارٕے چھِوا سٲری؟ تَلہ سٲری کٔرِو یا رسول اللہ۔ تَتہِ ووٚننکھ پیغام واتنٲیِو، یہِ ووٚننکھ نہٕ کینٛہہ واتنٲیوا کِنہٕ۔ ییٚتہِ ووٚننکھ لتؤمنن بہ ولتنصرنہ، اکھ أنِو ایمان، بیٚیہِ کٔرِہُس مدد۔ پتہٕ چھُکھ رۄب دپان، اَأَقْرَرْتُمْ وَأَخَذْتُمْ عَلَىٰ ذَٰلِكُمْ إِصْرِي۔ تَلہ پیغمبرو، بیٚیہِ ؤنِو پننہِ زیٚوِ اَکہِ لٹہِ، تُہۍ چھِوا اقرار کران کہِ تُہۍ أنِو ایمان میٲنِس نبیَس؟ مطلب چھُ زن تہِ ییٚمہِ آیہِ میانہِ موسیٰ ٲسۍ دِ وعدٕ، ژٕ آسکھ پننِس قومس واز پران، ژٕ آسکھ پننِس اُمتس واز پران، لا الہ الا اللہ موسیٰ کلیم اللہ۔ اے موسیٰ پیغمبر، اگر مےٚ اچانک یہِ نبی سوٗز، اگر مےٚ اچانک یہِ نبی سوٗز، اے موسیٰ، مےٚ دِ وعدٕ، ژٕ آسہِ ہن پنُن اُمت پرناوان کلمہٕ لا الہ الا اللہ موسیٰ کلیم اللہ۔ اگر مےٚ یہِ نبی سوٗز، اُمتس ؤنۍ زِ کلمے بدلیو۔ اے تھدِ کر حض سبحان اللہ۔ اُمتس ؤنۍ زِ کلمے بدلیو۔ رۄبا تیٚلہِ دوٚپُن، تِم تہِ پرنٲوزٮ۪کھ تہٕ پانہٕ تہِ پٔرزِ لا الہ۔ اتھارٹی وٕچھِو ٹٲٹھِس نبی سٕنٛز، سٹیٹس، مقام تہٕ مرتبہٕ۔ بہٕ چھُس صرف قرآنٕے یوت ونان، امہِ نٮ۪برٕے درٛاس نہٕ بہٕ۔ میانہِ عیسیٰ پیغمبر، ژٕ تہِ آسکھ پننِس قومس واز پران۔ ژٕ ؤنۍ زِ تِمن لا الہ الا اللہ، عیسیٰ روح اللہ۔ اگر مےٚ اچانک یہِ مدنی تاجدار سوٗز، اگر مےٚ اچانک پنُن یہِ محبوب سوٗز، ژٕ تہِ ؤنۍ زِ پننِس اُمتس کلمے بدلیو۔ ژٕ تہِ ؤنۍ زِ پننِس اُمتس کلمے بدلیو۔ تِم دپنَے کیٛاہ، ژٕ ؤنۍ زِکھ تُہۍ تہِ پٔرِو تہٕ بہٕ تہِ پرو لا الہ الا اللہ محمد۔ مگر سوال چھُنا، ییٚلہِ نبی آو، پیغمبر صٲب، حضرت موسیٰ چھُ مثال کے طور پر زندے۔ تۄہہِ ما کھٔژوٕ نِندٕر؟ تھٔکِوٕ ما؟ مثال کے طور پر چھُ حضرت موسیٰ تہٕ حضور صلی اللہ علیہ وسلم اوٚن تشریف۔ وۄنۍ کُس چھُ پیغمبر؟ تۄہہِ کٔروٕ ژھۄپہٕ۔ وۄنۍ چھُنا پیغمبر صٲب پانے۔ حضرت موسیٰ گوٚو ڈِسپوز، یہِ گوٚو پننہِ عہدٕ پٮ۪ٹھ معزوٗل۔ نہ حض میانہِ رۄبا، اگر یہِ چون محبوب آو، وۄنۍ بنیو یِہوے نبی، ہُہ کیٛاہ روٗد؟ نہ، کھٔژوٕ نِندٕر؟ تُہۍ چھِوا ییٚتۍ؟ سوال چھُ، ہُہ کیٛاہ روزِ اَتہِ؟ تٔمِس کیٛاہ چھُ سٹیٹس پانہٕ؟ گٔے اکھ کتھ۔ سُہ کیٛاہ روزِ دوٚیِم؟ ٲخٕر کرِ کیٛاہ؟ تۄہہِ کھسوٕ، تُہۍ نہ چھِو نہٕ بیدار۔ تُہۍ کٔرِو تھدِ پہم اکھ، یا رسول اللہ۔ سوال چھُ، اگر پیغمبر صٲب آو، تُہۍ چھِوا سمجھ یِوان؟ ییٚلہِ ڈی سی آو، اے سی مۄکلیو پانے۔ ہاں؟ ییٚلہِ ہائی کمشنر آو، بۄنہٕ مۄکلے سٲری پانے۔ وۄنۍ ییٚلہِ مۄکلے سٹیٹسٕے، یِہُنٛد نبوتُک کارٕے مۄکلیو، یہِ کیٛاہ کرِ وۄنۍ؟ اس کو کرنا کیا ہے؟ تو اب اس کو بھی سنیے گا کیا کرنا ہے۔ آہا۔ صلی اللہ علیہ۔ مےٚ دوٚپ، میانہِ مولا، وۄنۍ اگر یہِ پیغمبر صٲب آو، یہِ کلیم اللہ ہے کرِ تہٕ کرِ کیٛاہ؟ یہِ روح اللہ ہے کرِ تہٕ کرِ کیٛاہ؟ یہِ داوود خلیفۃ اللہ ہے کرِ تہٕ کرِ کیٛاہ؟ دوٚپُن، آ موسیٰ، ژٕ ؤسۍ زِ نبوت تہٕ امامت چہِ جایہِ بۄن۔ یہِ پٔتۍ کِنۍ ابو بکر کران آسہِ، ژٕ تہِ کٔرۍ زِ تی۔ ہاے، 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 ہاے۔ میانہِ کلیم، ژٕ ہا ؤسۍ زِ پننہِ مقامِ امامت منٛز بۄن۔ یہِ پٔتۍ کِنۍ فاروق اعظم آسہِ کران تہٕ ژٕ تہِ کٔرۍ زِ تی۔ مےٚ ووٚن وۄنۍ تِمن، تُہۍ ؤنۍتو گۄڈٕ مےٚ، تُہۍ کیٛاہ چھِو کران؟ ہے، تۄہہِ حض کھٔژوٕ نِندٕر، آز حض گوٚو یُتُے، تُہۍ چھِوا ییٚتہِ چھِوا؟ تَلہٕ سٲری کٔرِو یا رسول اللہ۔ مےٚ دوٚپ، میٛانیو صحابو، وۄنۍ ؤنِو نا، تُہۍ کیٛاہ چھِو کران؟ دوٚپُن، ییٚلہِ دٔچھُن چھُ آسان ابو بکر تہٕ کھووُر چھُ یِوان، کھووُر آسان برٛونٛہہ یِوان، برٛونٛہہ آسان تہٕ پٔتۍ یِوان۔ حضور دَپان، میٛانہِ ابو بکر، ژٕ کیٛازِ أنٛدۍ أنٛدۍ گژھ کران أکسٕے جایہِ، کیٛازِ چھُکھ نہٕ روزان؟ دوٚپُن، میٛانہِ نبی، ییٚلہِ پٔتۍ چھُسے یِوان، خیال چھُم گژھان کانٛہہ کٲفِر ما لگایہِ برٛونٛٹھۍ کِنۍ تیٖر، تَمہِ موٗجوٗب چھُس دَے یِوان برٛونٛٹھ کِنۍ، کٲفِر چلٲیِن تیٖر سیٖنہٕ دارِ ابو بکر صدیق۔ ییٚلہِ برٛونٛٹھ چھُس یِوان، اَتھ چھُم خیال یِوان پٔتۍ کِنۍ ما یی۔ ییٚلہِ پٔتۍ چھُس یِوان، خیال چھُم یِوان دٔچھِنۍ ما یی۔ ییٚلہِ دٔچھِنۍ ما یِوان، بہٕ خیال چھُم گژھان کھووُرۍ ما یی۔ دوٚپُن، کلیم، ییٚمہِ آیہِ یِم پروانہٕ وار غش چھِ میٲنِس محبوبس کران، چون ایمان روزِ سلامت، ییٚلہِ ژٕ تہِ کرکھ تَمے آیہِ کتھ رسول کریٖمس۔ وۄنۍ چھُنہٕ سہل، پیغمبر صٲبُن ناو ہیوٚن چھُنہٕ سہل۔ شان و شان۔ اللہ اکبر۔ اچھا، خۄدا صٲبا، پتہٕ دوٚپُن، ژٕ کٔرۍ زِ پنٕنۍ کِتاب بنٛد، پنُن چیپٹر بنٛد۔ ہے، پنُن کِتاب۔ ییٚلہِ بوٚڑ عٲلِم آو، لۄکٕٹۍ مولوی چھِ پتہٕ تھوٚدُے وۄتھان، تِم چھِ مایِکٕے ترٛاوان۔ تُہۍ چھِوا بیدارٕے؟ دَپان نہ حض، ییٚلہِ محترم علامہ مشتاق احمد خان صٲب اوس یِوان، پتہٕ کیٛاہ ٲسۍ لُکھ وَنان؟ مولوی صٲب اوس دَپان، یہِ گٔے مایِک تہٕ بہٕ تہِ بیوٗٹھُس بۄنہٕ کَنہِ۔ خان صٲب آو، خان صٲب اوس خان صٲبٕے، سُہ ووٚتھ اَکوے۔ ییٚتہِ چھُنہٕ وۄنۍ دوٚیِم خان صٲب کانٛہہ۔ تُہۍ چھِوا سٲری حٲضِر؟ تُہۍ چھِو حض ییٚتہِ؟ مے بی خان صٲبنہِ چمنٕکۍ پوشا ووشا ہیٚکہِ ٲسِتھ، سۄ تشبیہ ہٮ۪کہٕ بہٕ کٲنٛسہِ دِتھ، البتہ مشتاق خان چھُ اَکوے۔ کمو کمو دپیو أسۍ لیکھو نعت۔ ہتو یہِ چھو یورے۔ زن چھُ یہِ اتھٕ سۭتۍ لیکھُن تہٕ لیوٚکھ۔ یہِ چھُ خان صٲبٕے، یُس پننِس أکِس الگ اندازس منٛز چھُ دپان، یرزی سٲنۍ بوٗزِو نا، شبا اکھ سانہِ روٗزِو نا۔ ہاے ہاے، یرزی سٲنۍ بوٗزِو نا، شبا اکھ سانہِ روٗزِو، پنُن امداد سوٗزِو، پناہ یا رسول اللہ۔ دوٚپُن، ییٚلہِ یی حضرت رسول اکرم صلی اللہ علیہ وسلم، اتہِ پیٚیہِ تمامن پنٕنۍ سسٹم پسٹم ترٛاوٕنۍ۔ دوٚپُن، ہتہٕ بیٚیہِ بوٗز مےٚ بیٛاکھ کتھ، خۄدا صٲبا کیٛاہ؟ دوٚپنس، تورات اگر موسیٰ ژےٚ اتھس منٛز ٲسٕے، ژٕ زٲنۍ زِ زن ٲس نہٕ یہِ نٲزلٕے گٔمٕژ۔ ہے، لولہٕ کر حض، سبحان اللہ۔ ژٕ زٲنۍ زِ زن ٲس نہٕ یہِ نٲزلٕے گٔمٕژ۔ Close the chapter. دوٚپنس، کیٛازِ؟ دوٚپنس، ییٚتہِ قرآن آو، تتہِ گوٚو سورُے منسوخ۔ فاروق اعظم آو اکہِ دۄہ توراتُک ورقہ ہٮ۪تھ۔ پرُن نبی پاکس تھی، حضورن کھوٚت نار، روے مبارک گوٚو جلال۔ فاروق اعظمن ییٚلہِ نظر دِژ، دوٚپُن، توبہٕ تقصیر۔ کٔمۍ تام دوٚپُس، عمر، ووٚد یا مٲلۍ تہٕ ماجہِ، مطلب چھُ دُنیا منٛز درٛاوکھا، یہِ کر بنٛد۔ روے پاکس وُچھ۔ دوٚپُن، ٹاٹھۍ نبی خٲر چھا؟ دوٚپُن، میانہِ عمر، ژٕ چھُکھا موسیٰ سٕنٛدِ تورات ورق سانہِ بارگاہ منٛز پران؟ ہاے، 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 ہاے۔ لو کان موسیٰ حیا ما وسعہ الا اتباعی۔ اگر موسیٰ پیغمبر تہِ زِندٕ آسہِ، تس تہِ نو چلہِ ہی نہٕ پتہٕ پتہٕ پکنہٕ بغٲر رسول کریمہ۔ تس تہِ اوس نہٕ چارٕ اسہِ پٔتۍ پتہٕ پکنہٕ بغٲر۔ تُہۍ ما گٔیوٕ بور؟ بس أتی کرو نا، پتہٕ پرو أسۍ مولوی لتؤمنن بہ ولتنصرنہ۔ مۄکلووُن نہ ؤنِتھ، ہے أنِوا ایمان، کٔرِوا مدد۔ پروردگار حض چھُ پٮ۪ٹھٕے ونان، دوٚپُن، اَاقررتم، اَاقررتم، پیغمبرو تلہ ؤنِو، کران چھُوا تیٚلہِ اقرار؟ اَاقررتم، کران چھُوا اقرار؟ واقررتم واخذتم علی ذلکم اصری۔ وَن سا رٹان چھُوا یہِ وعدٕ نامہٕ، چھُوا اقرار کران؟ تِمو دوٚپ، ہے خۄدا صٲبا، اسہِ حض کوٚر قبوٗل، اسہِ حض کٔر أہٕنٛز شان تہٕ عظمت۔ یُتھُے یہِ یی، أسۍ کرو پنٕنۍ کُرسی پانے ہینڈ اوور۔ دوٚپُس، اچھا، دپ کٔرِو۔ دوٚپنس، اوا۔ دوٚپنس، فاشہدوا۔ ییٚلہِ ہۄتھ تہِ گٔے گواہ، ہۄتھ تہِ گٔے گواہ، یتھ تہِ گژھن آسٕنۍ گواہ۔ فاشہدوا۔ مےٚ دوٚپ، میانہِ مولا، ییٚلہِ توحیٖدس وعدٕ اوس دیُن، گواہ کٕم روٗدۍ؟ ہے، ؤنِو حض سٲری۔ ملک تہٕ بیٚیہِ زمیٖن آسمان۔ ییٚلہِ تبلیغ رسالتُک گواہی ٲس دِنۍ، گواہ کٕم روٗدۍ؟ تمام پٔزۍ۔ ییٚلہِ وۄنۍ نبی صٲبنہِ یِنٕچ گواہی چھُ رۄب منٛگان، أہنٛدِ دُنیا منٛز تشریٖف اننٕچ گواہی چھُ رۄب منٛگان، دوٚپُن پیغمبرن، پیغمبرو، فاشہدوا، تُہۍ نبی روٗزِو اکھ أکِس پانہٕ ؤنۍ گواہ۔ نہ کینٛہہ آیہِ نہٕ کتھ سمجھ۔ موسیٰ پیغمبر، ژٕ روٗزِ عیسیٰ پیغمبرس گواہ۔ تِمن چھُ دپان گوٲہی روٗزِو، نعوذ باللہ، یِم نہٕ زانٛہہ اپُز تہِ ونان۔ کٲشِر پٲٹھۍ اگر ژےٚ پتہٕ تتہِ دوٚپُتھ، مےٚ ٲس نہٕ پَے یہِ کُس چھُ، یہِ دی گوٲہی، مےٚ ٹھی ووٚنُتھ۔ موسیٰ ژٕ روز عیسیٰ گواہ، عیسیٰ ژٕ روز موسیٰ پیغمبرس گواہ، آدم ژٕ روز شیٖث پیغمبرس گواہ، شیٖث ژٕ روز آدمس گواہ، مٲلۍ پٔتھٕر روٗزِو اکھ أکِس گواہ۔ ہے تھدِ حض، تھدِ حض، سبحان۔ سٲری روٗزِو اکھ أکِس گواہ، اکھ أکِس گواہ۔ پیغمبر ہے بہٕ ہسے ژےٚ گواہ، ہے ژٕ ہا چھُکھ مےٚ گواہ، ہے ژٕ ہسے بہٕ گواہ، ہے ژٕ ہا چھُکھ مےٚ گواہ۔ یِم گٔے تمام گواہ۔ دوٚپنکھ، روٗدوا گواہ؟ اہن حض، خۄدا صٲبا گواہ روٗدۍ۔ دوٚپنس، مجلس گٔے نہٕ وُنہِ اختتام کینٛہہ۔ نہ، کلہٕ نہٕ زیٚوِ سۭتۍ۔ دوٚپنَس، خۄدا صٲبا، وُنہِ چھا پَرٕ کینٛہہ؟ دوٚپنَس، اَوا۔ دوٚپنَس، کیٛاہ؟ دوٚپُن، وَأَنَا مَعَکُم مِنَ الشَّاهِدِينَ۔ تُہۍ چھِو پانہٕ ؤنۍ گواہ تہٕ بہٕ رۄب چھُسو تۄہہِ سارنٕے گواہ۔ خۄدِ خۄداے روزن نبی سٕنٛدِس یِنس گواہ۔ پننِس پانس نہٕ گواہ کینٛہہ۔ ہے، تھدِ کر سبحان اللہ۔ پننِس پانس نہٕ گواہ کینٛہہ۔ دیٖن واتناونس نہٕ گواہ کینٛہہ۔ نبی صٲبُن پروٹوکال چھُ رۄب یُتھ بناوان۔ مےٚ دوٚپ، خۄدایا، ژےٚ کیٛاہ چھُے کرُن؟ دوٚپُن، یِم تہِ گواہ۔ مےٚ دوٚپُس، رۄبا، ژٕ؟ دوٚپُن، بہٕ تہِ گواہ۔ مےٚ دوٚپُس، ہے خۄدا صٲب، یہِ کیٛاہ گوٚو؟ دوٚپُن، معکم، بہٕ چھُس تۄہے سۭتۍ گواہ۔ وُنہِ چھِو نِندٕر کھٔژوٕ، نِندٕر کھٔژوٕ۔ بہٕ چھُس۔ مےٚ دوٚپُس، خۄدا صٲبا، دپان ہے ژٕ چھُکھ لا مثل ولا مثال۔ ژےٚ ہیوٗ چھُنہٕ کانٛہہ۔ کانٛہہ نہٕ ژےٚ ہیوٗ، ژٕ نہٕ کٲنٛسہِ ہیوٗ۔ دوٚپُن، اَدٕ؟ مےٚ دوٚپُس، یِم چھِ گواہ، ژٕ تہِ گواہ، یہِ گواہ، گواہ، یہِ ما چھُ رلان ہیوٗ کیٛاہ تام؟ تۄہہِ اَکھ ؤنِتھ۔ یہِ ما ونان چھُ شرک، پرک، ورک چھِنہ ونان؟ دپُس، ییٚتٮ۪تھ وَن خبر۔ دوٚپُن، بہٕ تہِ تۄہے سۭتۍ۔ چھُ معکم، I am with you۔ بہٕ چھُس تۄہہِ۔ مےٚ دوٚپُس، ہے خۄدا صٲبا، ہے ژٕ چھُکھ خۄداے۔ ژٕ تہِ چھُکھا أتھۍ سۭتۍ؟ دوٚپُن، بہٕ تہِ چھُس أتھۍ سۭتۍ۔ ییٚتہِ چھُوا؟ دوٚپُن، بہٕ تہِ چھُس أتھۍ سۭتۍ۔ مےٚ دوٚپ، خۄدایا، وۄنۍ؟ دوٚپُن، او میانہِ بندا، لم یلد ولم یولد۔ مےٚ دوٚپُس، رۄبا، وۄنۍ؟ دوٚپُن، بہٕ چھُسے نہٕ کٲنٛسہِ سۭتۍ۔ دۄیے لٹہِ چھُس بہٕ پانہٕ تہِ سۭتۍ آمُت۔ کٔژِ لٹہِ؟ دوٚپُن، وَأَنَا مَعَکُم مِنَ الشَّاهِدِينَ۔ اکھ چھُس بہٕ تَمہِ ساتہٕ تۄہہِ سۭتۍ، ییٚلہِ تُہۍ گواہ روٗزِو اکھ أکِس کہِ نبی سُنٛد چھُ مانُن، نبی سُنٛد چھُ دیٖن پکناوُن۔ دوٚپُن، بیٚیہِ چھُس بہٕ گواہ تَمہِ ساتہٕ ییٚلہِ بہٕ وَنان چھُس، إِنَّ اللَّهَ وَمَلَائِكَتَهُ يُصَلُّونَ عَلَى النَّبِي۔ ملکو لوٗکو پٔرِو درود، بہٕ تہِ حظ چھُس تۄہے سۭتۍ۔ کینٛہہ چھا سمجھ یِوان؟ اکھ چھُ درود وِزِ رۄب پانہٕ تہِ سۭتۍ، بیٚیہِ چھُ نبی صٲبنہِ آمدٕ خٲطرٕ قانوٗن بناون وِزِ پانہٕ تہِ سۭتۍ۔ میانہِ کنہِ چھُ بِلا، یتھ مجلس پیغمبر آسن اقرار کران، اقرار آسہِ رۄب ہٮ۪وان، گواہ آسن تِم پانہٕ ؤنۍ روزان، بیٚیہِ آسہِ خۄدِ خۄداے پانہٕ تہِ گواہ۔ اتہِ چھا کانٛہہ کھۄشر واشِش کانٛہہ گُنجٲیش؟ خۄدایا، بس سا۔ دوٚپُن، نہ، وُنہِ چھُ موضوع۔ ہے، لولہٕ کر حظ۔ دوٚپُن، وُنہِ نے گوٚوُے کینٛہہ۔ خۄدایا، کیٛازِ؟ دوٚپُن، وُنہِ گٔے نَوَے تٲکیٖد مُکمل۔ وُنہِ چھُ اکھ۔ خۄدایا، کیٛاہ؟ دوٚپنَس، فَمَن تَوَلَّىٰ بَعْدَ ذَٰلِكَ فَأُولَٰئِكَ هُمُ الْفَاسِقُونَ۔ اتھ تگہِ نہٕ مےٚ ترجمے کرُن، تیوٗتاہ چھُس بہٕ کھوژان۔ فَمَن تَوَلَّىٰ بَعْدَ ذَٰلِكَ فَأُولَٰئِكَ هُمُ الْفَاسِقُونَ۔ او پیغمبرو، یُس تۄہہِ منٛز وۄنۍ امہِ وعدٕ نِش بُتھ پھِرِ، اِنکار کرِ، سُہ چھُ، تُہۍ کٔرِو تُہۍ پانے وۄنۍ ترجمہٕ۔ فَأُولَٰئِكَ هُمُ الْفَاسِقُونَ۔ نبیَن چھُ رۄب دپان، سُہ پیغمبر ٲسِتھ فاسق۔ خدایا سہل کر۔ فاسق چھُ تیوٗت بوٚڑ گۄناہ گار آسان، تٔمِس پٔتۍ کِنۍ چھَنہٕ نٮ۪ماز پرٕنۍ جٲیزٕے۔ اگر کٲنٛسہِ پٔر، تٔمِس چھِ نٔو پرٕنۍ۔ تُہۍ چھِوا سمجھان میٲنۍ کتھ؟ دوٚپنس، فَأُولَٰئِكَ هُمُ الْفَاسِقُونَ۔ مےٚ دوٚپ، میانہِ مولا، برونٛٹھ کنہِ چھُ اولو العزم نبی، برونٛٹھ کنہِ چھُ اولو العزم رسول۔ اور میلن جواب، دوٚپُن، لوگو، یاد رکھو، ییٚلہِ نبی پاکن ہٕنٛدِ عظمتٕچ تہٕ شانٕچ وٲرۍ واتہِ، اگر برونٛٹھ کنہِ پیغمبر تہِ آسن، اگر برونٛٹھ کنہِ پیغمبر تہِ آسن، بہٕ نہ چھُس نہٕ تِمن تہِ فاسق وننہٕ نِش بُتھ پھِران تہٕ پتھ روزان، تہٕ عام بندن ہٕنٛز چھنہٕ کتھے۔ لہذا اتھ بارگاہ منٛز ٲسۍ زِ نہٕ بے ادبی کران۔ کھٔژ نِندرٕے؟ وۄنۍ چھُنہ مسلہٕ۔ وۄنۍ اگر اللہ تعالیٰ ہن یِمن وعدٕ ہیوٚت، یُتھُے یِم پٲغمبر وۄنۍ دُنیاہس منٛز، یِم چھِ لُکن دپان، نٮ۪ماز تہِ پٔرۍزیو، روزٕ تہِ تھٲیزیو، مہربٲنی کٔرِتھ بیٚیہِ تھٲیزیون یاد، یِوان وول چھُ محمد رسول۔ ہے، تۄہہِ حظ کھٔژوٕ۔ مۄکلیو مسلَے آز۔ تُہۍ چھِوا ییٚتی؟ یِم چھِنہ پٲغمبرو ہوٚتہِ دیُتمُت لیکھِتھ۔ ہیو، کانٛہہ کٲنٛسہِ دَپان، ہتا أمِس چھُ مےٚ لیکھِتھ ہیوٚتمُت۔ دوٚپنَس، پروردگارن لیکھِتھ ہیوٚتمُت لیکھِتھ۔ خۄدایا، لیکھِتھ کَتھ؟ دوٚپُن، پنٛنِس نبی سٕنٛدِس شانَس۔ وۄنۍ لولہٕ کَرٕ سبحان اللہ۔ أسۍ تہِ کۭتیٛاہ شانہٕ وٲلۍ چھِ۔ یِہنٛدِ خٲطرٕ تِمن لیکھِتھ ہیوٚتُکھ نا، تٕہٕنٛدۍ ٲسۍ مُفتٕے اُمتی۔ مُفتٕے۔ چھِنہ، أسۍ چھِ مُفتٕے، نہ کمو، نہ کینٛہہ، ہنٛگہٕ تہٕ منٛگہٕ اُمتی۔ آوٕے اورٕ دُنیاہَس منٛز تہٕ لوگنُے خۄدایَس وَدُن۔ دوٚپُس، خۄدا صٲبَن کیٛاہ سا گوٚو یہِ نہٕ یہِ نہٕ؟ دوٚپُس، کرٛنٛگسٕکۍ لولہٕ وٲلۍ چھِ مولوٗدَس جمع، تِمَن کٔرۍزٮ۪م گۄناہ گارَن مغفرت۔ ہے، ییٚلہِ نہٕ خۄداے أمۍ سُنٛد مانہِ، ژٕ وٕچھ پروٹوکال کیٛاہ، قونوٗن کیٛاہ چھُ أہٕنٛدِ لولہٕ بناونہٕ یِوان۔ بے حد پیاری بات ہے۔ پیغمبر ییٚلہِ وۄنۍ کائناتس آے، یِم چھِ پیغمبر وال تہِ پران، نماز پرنا، روزہ رکھنا، حج کرنا، سۭتۍ چھُکھ دپان اگر نبی آو، ہے اگر سُہ نبی آو، میون کلمہٕ ترٲیزیو أتھی، پتہٕ پتہٕ پٔکۍزیو رسول کریمس۔ یہِ کتھ روٗز پکان، یہِ کتھ روٗز پکان، یہِ کتھ روٗز پکان۔ واتان واتان وٲژ حضرت موسیٰ پیغمبر سُنٛد زمان، حضرت ابراہیم سُنٛد زمان۔ پیغمبر ابراہیم نیوٗ خانہ کعبہ بنٲیِتھ۔ کیٛاہ بنووُن؟ خانہ کعبہ۔ ابراہیمس پتہٕ چھُ موسیٰ تہِ یِوان وول، تمہِ پتہٕ چھُ عیسیٰ پیغمبر تہِ، بیٚیہِ تہِ ما آسہِ کانٛہہ؟ تۄہہِ کھٔژوا نِندرٕے؟ ییٚتہِ چھُوا؟ أمۍ نیوٗ کعبہٕ بنٲیِتھ، دوٚپنَس، خۄدا صٲبَن، وۄنۍ کیٛاہ؟ دوٚپنَس، رۄبا، موٚزوٗرۍ۔ دوٚپنَس، منٛگ۔ ربنا وابعث فیہم رسولا۔ رۄبا، موسیٰ ییٖتن یا متہٕ ییٖتن، مےٚ کیٛاہ؟ عیسیٰ ییٖتن یا متہٕ ییٖتن تہٕ مےٚ کیٛاہ؟ کعبٕچ موٚزوٗرۍ چھُ سَے منٛگان، ییٚمِس سُہ شانہٕ وٲلۍ سٕنٛدِ لیکھِتھ چھُ تَتہِ ہیوٚتمُت، أنۍتن وۄنۍ سُے محبوب تشریف۔ ہاے، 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 ہاے۔ تُہۍ وٕچھِو حظ عظمت۔ بیٚیہِ وَنہِ کانٛہہ، نہ حظ، یہِ کَتھ حدیٖثَس منٛز چھُ لیکھِتھ، گۄڈٕنٮ۪تھ اوس تُہُنٛد نوٗر، یُس پیوٚو یِمن أچھن سوٗر، أتھۍ پٮ۪ٹھَے قرآنٕے یوت چھِ پَران، ژےٚ چھُے نہ بوزنَے یِوان قرآن کیٛاہ چھُ وَنان۔ دوٚپُن، ربنا وابعث فیہم رسولا، سوزتن وۄنۍ سُے رسول۔ مےٚ دوٚپ، خلیل، مطلب کیٛاہ؟ دوٚپُن، زن تہِ چھُس دپان، میانہِ رۄبو، اورٕ اندیو نہٕ کٲنٛسے۔ ہے، تھدِ کر حظ۔ اورٕ اندیو نہٕ کٲنٛسے، سوزتن وۄنۍ پنُن یار۔ بس أنٛزرایہِ تمام نیاے محمد رسول اللہ۔ ہے خدایا۔ اچھا، موسیٰ وۄنۍ؟ دوٚپُن، مگر ربا چھے بیٚیہِ ہن۔ میٲنِس دُہس چھے بیٚیہِ ہن۔ کلیم کیٛاہ؟ دوٚپُن، اکھ سوزُن سُہ یار، مگر سوٗزٮ۪ن از اولادِ ابراہیم علیہ السلام۔ ٹھیٖک چھا؟ پٔکۍتو برونٛٹھ۔ یِمو تھوٚو نا پننِس پننِس قومس واز پٔرِتھ۔ حضرت موسیٰ ہن ووٚن یہوٗدٮ۪ن، دوٚپنکھ، ہتو، یہِ چھُ چیپٹرٕے بنٛد۔ اگر یار آو، یہِ چھُ۔ حضرت عیسیٰ ہن ووٚن ببانگہِ دۄہل۔ تٕہنٛزِ کِتابہِ منٛز وٕنکٮ۪ن، حالانکہ سۄ چھِ تحریف کٔرِتھ، تمہِ باوجوٗد چھُ لیکھِتھ، دوٚپنس، شوٹھس چھُ طمع، اگر سُہ نبی یی ہا، پتہٕ گوٚژھ مےٚ سُہ اکٕے کٲم تھاوٕنۍ۔ نہ، لولہٕ۔ حضرت عیسیٰ دپان، مےٚ گوٚژھ، اے عیسیٰ، کیٛاہ کٲم؟ دوٚپُن، نہ جنگ، نہ لڑٲے، نہ کانٛہہ قصے۔ دوٚپُس، تیٚلہِ کیٛاہ؟ دوٚپُن، بس صُبحن شامن ییٚلہِ چپٕنۍ تہٕ بوٗٹھ آسہِ ہا لاگان، فیٖتہٕ گنٛڈِ ہس حضرت عیسیٰ علیہ السلام۔ ژٕ وٕچھ شان کیٛاہ چھُ تس تاجدارس۔ حضرت عیسیٰ سُنٛد زمانہٕ، عیسیٰ پیغمبرن کوٚر عیسیٰ آلو، دوٚپنکھ، ومبشرا برسول یأتی من بعدی اسمہ احمد۔ دوٚپنکھ، میانیو اُمتیو، مبارک، مبارک، انتظارٕکۍ دۄہ مۄکلے، مےٚ پتہٕ چھُ یِوان وول محمد رسول اللہ۔ ییٚتہِ چھُوا؟ ییٚتہِ چھُوا؟ مدیٖنس منٛز اوس نہٕ نہ کانٛہہ یہوٗدۍ بسان، نہ کانٛہہ عیٖسٲے بسان۔ You can visit the history of Medina. تتہِ اوس نہٕ کانٛہہ بسان یہوٗدۍ پہوٗدۍ۔ تِم آیہِ ہنٛگ تہٕ منٛگ بٔکیو مُلکو پٮ۪ٹھ، تِم گٔے، تتہِ ٲسۍ غالباً زٕے قبیٖلہٕ آباد، باقٕے تمام بیٖٹھۍ تٔتھی۔ کتہِ؟ ہتو گوٚو وۄنۍ کیٛاہ، تُہۍ کیٛازِ ییٚتہِ؟ دوٚپُن، ہتو اَسہِ دِ ییٚتی بیٚہنہٕ۔ کیٛاہ؟ دوٚپُن، توراتس منٛز چھُ لیکھِتھ، ییٚلہِ سُہ یار مکہٕ منٛز نیرِ نا، ہے، لولہٕ کرٕ ہا سبحان اللہ۔ مدیٖنٕچ ہسٹری کرٕ بہٕ بیٚیہِ ساتہٕ بیٚیہِ تہِ بیان انشاءاللہ، مگر وٕنکٮ۪ن چھِ مےٚ بدل نۄقطہٕ کینٛہہ وَنٕنۍ۔ یِم حظ بیٖٹھۍ مٕتۍ أتھۍ، کتہِ؟ مدیٖنس منٛز۔ دوٚپُن، سُہ یوٚتُے۔ تۄہہِ چھو پَے، خانہ کعبس منٛز چھِ واریاہ تَمہِ کِس صحنس منٛز پیغمبر دفن۔ بوٗزمُت چھُوا زانٛہہ؟ تاریخ پٔرۍزیو، یِمن ؤنۍزیو، یِمن ترٛتن وٕتن اورٕ سارنٕے۔ خانہ کعبہٕ کِس صحنس منٛز چھِ واریاہ ہتو پیغمبرو۔ حضرت آدم کتہِ؟ ہندوستانس منٛز چھا؟ تیٚلہِ کتہِ؟ توٗرۍ ہا؟ توٗرۍ چھا؟ ہتو ووٚتھُکھ کتہِ آدم تہٕ دوٚپُن ہندوستانس منٛز۔ مےٚ بوٗز ییٚتہِ ووٚتھُکھ، ژٕ کتہِ دفن تور؟ دوٚپُن ییٚتہِ ووٚتھُس، تور اوسُس لاران، دپان اوسُس خبر بوٗزمُت اوسُم مکہٕ یی۔ مےٚ دوٚپ خبر میٲنِسٕے زمانس منٛز ما یی، اگر ناو توتہِ گژھٕ ہا أتھۍ شہرس منٛز بہٕ دفن۔ تاریخ کا مطالعہ کریں، پھر دیکھیں حضور کی شان۔ یِم تمام قبیلہٕ چھِ آباد گژھان بر انتظار محمد رسول اللہ۔ Every pious soul was waiting for Holy Prophet. ہر اکھ اوس پیاران، انہِ تشریف، انہِ تشریف، انہِ تشریف۔ یِمن مکہ کٮ۪ن کٲفرن ٲس منٛزٕ ژۄکان۔ یِم ٲسۍ یِمن اہلِ کِتابن رٹان، دِوان چوب۔ یُتھُے ڈِشُم ٲسۍ گژھان، یِمن عیٖسایَن، یہوٗدٮ۪ن ٲس باسان، ہتو، أسۍ چھِ کمزور، أسۍ بچو نہٕ۔ یِم ٲسۍ کڑان اتھٕ نٮ۪بر۔ دپان ٲسۍ، پاک پروردگارا، دِکھ نا اسہِ مدد۔ ہٲرِن یِم کٲفِر تہٕ زیٖنِن أسۍ وجوٗد۔ ربا، وسیٖلہٕ اوٚنُے سُے نبی یُس یِوان وول چھُ۔ ہے، کینٛہہ چھِ حظ کتھ سمجھ یِوان؟ أسۍ کتہِ پٮ۪ٹھ آیہِ؟ دوٚپُن، ربا، وسیٖلہٕ اوٚنُے سُے تاجدار یُس کائناتس ٲخر زمانس منٛز چھُ یِوان وول۔ اللہم بحق نبی آخر الزمان۔ اے ربا، وسیٖلہٕ اوٚنُے سُے تاجدار یُس ٲخر زمانس منٛز چھُ یِوان وول۔ اسہِ کر تہٕ یِمن کٲفرن پٮ۪ٹھ مدد تہٕ بیٚیہِ نصرت عطا۔ اگر تۄہہِ فرصت چھو، تیٚلہِ کڑٕ بہٕ اتھ واش، نتہٕ ژٹن بہٕ ییٚتی موضوع۔ چھوا فرصت؟ چھوا؟ بیدار چھوا سٲری؟ کٔرِو سٲری یا رسول اللہ۔ یِم کیٛاہ چھِ منٛگان؟ ربا، تٔمِس نبی سُنٛد اوٚنُے وسیٖلہٕ، اسہِ کر تہٕ مدد عطا۔ رب حظ چھُ یِمن مدد کران یِتھ پٲٹھۍ۔ یُتھُے ٹوٹھ نبی آو، یِمو دوٚپ، یہِ کتہِ چھُ نبی؟ کیٛاہ ووٚنُکھ؟ اگر تۄہہِ واقعہ یاد آسہِ، بہٕ دِمہٕ اِشارٕ یوت تَمیُک۔ تۄہہِ چھوا پَے، ییٚلہِ حضور صٲب غارٕ پٮ۪ٹھ آے، ییٚلہِ جبریٖلَن تٔمِس نالہٕ موٚت کوٚر؟ پیوٚوا یاد؟ ابتداہَس منٛز ییٚلہِ جبریٖل امیٖنَن تٔمِس کٔژ؟ ترٛےٚ نالہٕ۔ ییٚلہِ ووٚنُس، اقرأ، پَر حظ۔ مےٚ باسان چھُ نوٚوُے مےٚ پَرُن۔ تۄہہِ چھوا یہِ یاد؟ چھوا؟ پَے چھا کِنہٕ بہٕ پَرٕ بیٚیہِ؟ بیٚیہِ پَرا؟ اچھا، بیٚیہِ پَرا؟ اچھا، تاکہِ تۄہہِ گژھِ واضح تہِ، تھوڑا یی تۄہہِ کَتھ تہِ سمجھ۔ ٹھیٖک چھُ۔ تھٲیِو نظر، گۄڈٕ بوٗزِو کَتھ، میٛانہِ کَتھِ دیٖزیو یُتھ دھیان، ییٚلہِ گَرِ شۄنٛگِو نا، لینٛف ترٛٲیزیو ہیوٚر پَہمَتھ، أڑِس گٲنٛٹَس دیٖزیو تُہۍ دھیان، یہِ کَتہِ اوس پَکان تہٕ کوٚت ووت تہٕ أسۍ کَتہِ۔ تُہۍ چھِوا بیدار؟ سُنو۔ آقائے کونین مدنی تاجدار صلی اللہ علیہ وسلم، اللہ تبارک و تعالیٰ سٕنٛدِ لولہٕ غارن منٛز گژھن تنہِ تنہا۔ وُنہِ چھُنہٕ نبی پاکن اعلانِ نبوت کوٚرمُت کینٛہہ۔ حضرت خدیجہ چھُ سوٚت بران، حضرت خدیجہ چھِ کھٔزٕر بران بیگس۔ میانہِ نبی، یِم لگنے غارس منٛز بکار، تتہِ ٲسِو تُہۍ تناول کران یا رسول اللہ۔ خدیجہ چھِ پننہِ آیہِ دۄن دۄہن، ترٛٮ۪ن دۄہن، پانٛژن دۄہن ہُنٛد سامان بران۔ خدیجہن کوٚر اکہِ دۄہ پیک، اورٕ آوٕے نہٕ حضور علاوٕ دۄن۔ دوٚپُن، 6 دۄہ تہِ گٔے، 10 دۄہ دعوت تہِ گٔے، نبی آوٕے نہٕ۔ خبر خٲر چھُ ما تٔمِس تاجدارس۔ خدیجہ ییٚلہِ لاینہٕ غارس تل لویُن ندا، میانہِ تاجدارو۔ حضور درٛاے نٮ۪بر، خدیجہ خٲر چھا؟ دوٚپُن، میانہِ نبی، مےٚ اوس سُہ کھٮ۪ن چٮ۪ن دیُتمُت۔ دوٚپُن، خدیجہ، یہِ گوٚو بیگ۔ کھٮ۪ن تہِ أتی، چٮ۪ن تہِ أتی، کھٔزٕر تہِ أتی۔ دوٚپُن، میانہِ نبی، مےٚ دوٚپ، 6 دۄہ برونٛٹھٕے گژھِ انتقال۔ نہ حض میانہِ نبی، ژےٚ چھُتھ نا یہِ تہِ کھیوٚمتُے؟ دوٚپنَس، نا۔ دوٚپُن، کیٛازِ؟ دوٚپُن، یطعمنی ربی و یسقینی۔ خدیجہ، بہٕ چھُس شامن آسان پننِس خۄدایس نِش آرام ترٲوِتھ۔ سُہ چھُم پانے کھیاوان تہِ تہٕ پانے چاوان۔ وُنہِ چھُنہٕ حضوٗرو اعلان نبوتُک کوٚرمُت۔ نبی پاک چھُ اتھ غارس منٛز آسان۔ یِمن ون، یِمن مولوین نا، یِمو قرآنُک ترجمے ڈول۔ حضور کرنے کیا جاتے تھے وہاں؟ He was searching the love of Almighty Allah. خۄداے چھُ، خۄداے یار ما چھُ جلوے ہاوان؟ یار چھُنہٕ۔ أمۍ دوٚپُس، بہٕ تہِ کتہِ ترٛاوَتھ، بہٕ تہِ بیٚہمَے ییٚتی۔ اتھ چھُنہ پٮ۪وان آیسولیشن، سِکلشنس منٛز بِہُن، خلوت۔ اتھ چھُ گژھان پیننس، عبادت کرنہٕ پتہٕ سپرچول سول یلہٕ۔ ییٚتہِ چھُوا؟ اگر اندر اژکھ پاکس، یہِ چھُنہٕ ہُہ کینٛہہ، شالمور کینٛہہ، یہِ چھُ پنُن پان۔ اگر اندر اژکھ باغس، رنگا رنگ آب وُزی ناگ، مگر تورے اگر آسی مدعای محمد عربی۔ سُہ تہِ گژھِ نبی یژھُن۔ ہاے، ہاے، ہاے۔ حضور چھُ غارس منٛز، خلوتن منٛز، تنہِ تنہا چھُ مدنی تاجدار تہٕ جبریل آو۔ حضور ٲسۍ کٕہٕنٛدِس لولس منٛز فدا۔ ذاتِ پاکہِ وُچھ وۄنۍ قرآن۔ والضحیٰ، محبوبہ چانہِ رویِچ دٕرے۔ واللیل اذا سجیٰ، چانٮ۪ن مویہِ پاکن ہٕنٛز دٕرے۔ ما ودعک ربک وما قلیٰ، نہ کٔر خۄدایَن ژےٚ سۭتۍ دُشمنی تہٕ نہ ترٛوونکھ۔ وللآخرۃ خیر لک من الأولیٰ، یِوان واجِنۍ گٔر چھِ پٔتمہِ گرِ کھۄتہٕ بہتر۔ ولسوف یعطیک ربک فترضیٰ، تیوٗتاہ دِمے ژٕ گژھکھ مےٚ رٲضۍ گژھُن۔ الم یجدک یتیما فآویٰ، ہتہٕ ژٕ اوسُکھ یتیٖم، تَمہِ دۄہ ترٛوومکھ نہٕ تہٕ از کتہِ ترٛاوتھ یا رسول اللہ۔ ووجدک ضالا فہدیٰ۔ کر وۄنۍ ترجمہٕ، بہٕ چھُس یہِ ما رٹی۔ کر وۄنۍ ترجمہٕ۔ مولانا مودودی لیکھان، مےٚ لوٚگمکھ نہٕ وتہِ نِش ناواقف، مےٚ ہٲومے وتھ۔ رلیو وُنہِ ہورٕ چلان لولٕچ کتھ، منٛزے چھُس دپان ژےٚ نہٕ پَیی۔ تۄہہِ کھٔژوٕ نِندٕر، تھدِ کٔرِو۔ ہورٕ کیٛاہ چلان کتھ؟ ہے، مےٚ نا ترٛوومکھ تَمہِ دۄہ، ییٚمہِ دۄہ یتیٖم اوسُکھ یا رسول اللہ۔ میانہِ محبوب، تَمہِ دۄہ ترٛوومکھ نہٕ، ییٚمہِ دۄہ ژےٚ مالٕچ حاجت ٲسٕے۔ ییٚلہِ نہٕ مول اوسُے، مےٚ ترٛوومکھ ہا میانہِ نبی۔ پتہٕ چھُس منٛزے دپان، ووجدک ضالا فہدیٰ۔ بیٚکہِ ووٚنُتھ، ژٕ اوسُکھ گُمراہ تہٕ مےٚ ہٲومے وتھ۔ تو ہنٛگ تہٕ منٛگ کران یِژھ یہِ گوٚو گۄناہ۔ رضا صٲبن دوٚپ، دوٚپُن، "ژےٚ کتہِ لگی پتہ؟" مےٚ دوٚپ، "رضا صٲبا، اتھ کیٛاہ یی ترجمہٕ؟" دوٚپُن، "ووجدک ضالا فہدیٰ۔" ییٚلہِ میٲنۍ لولن چون دِل اوس بے قرار کوٚرمُت، خۄد رفتہٕ اوسُکھ گوٚمُت میانہِ نبی، مےٚ دوٚپمَے نا یی نَے دِلس قرار، ییٚکہِ چھُ ذاتِ پاکہِ حضرت اللہ۔ کِساے کتھ؟ ترجمہٕ چھُوا وُچھان؟ ووجدک ضالا فہدیٰ۔ جبریل امین آو۔ کتھ بوٗزِو، کیٛاہ آو؟ أمۍ تُل تہٕ لگوو، دوٚپنس، "اقرأ، پر حض۔" کیٛاہ ووٚننس؟ حضوٗرو فرموو، "ما انا بقارئ۔" اتھ کیٛاہ کرٕ بہٕ وۄنۍ؟ ہُمو کوٚر اتھ ترجمہٕ، تٔمۍ ووٚنُس، "مےٚ چھُنہٕ تگان پرُن، مےٚ چھُنہٕ تگان پرُن تہٕ بہٕ پرٕ نہٕ کینٛہہ۔" اتھ چھِ فرق۔ تِمن کرٕ ہا بہٕ کٲشُر سوال اکھ، کٲشُر۔ بہٕ چھُسَکھ دَپان، وۄنۍ کیٛاہ؟ دَپان، نہ، نبی پاک اوس اُمی، اَوَے توٚگُس نہٕ پَرُن۔ مےٚ دوٚپُس، بیٚیہِ یہِ کاژٕ تٮ۪مبَر۔ دوٚپُن، کیٛازِ؟ مےٚ دوٚپُس، یُس اُمی آسہِ نا، سُہ ہیٚکہِ تیٚلہِ تہِ پٔرِتھ۔ تۄہہِ کھٔژوٕ نیٚنٛدٕر؟ أمیٖن صٲب، تۄہہِ آیا کَتھ سمجھ؟ یُس اُمی آسہِ نا، اُمی ہیٚکہِ نہٕ لیکھِتھ کینٛہہ۔ ہے، تھوڑا تھدِ کر سبحان اللہ۔ جو امی ہوگا وہ تو پڑھ سکتا ہے۔ اگر بہٕ کانٛہہ اَن پڑھ تُلن نا ییٚتھس تھوٚد، پتہٕ دَپہٕ بہٕ، تَلہٕ ژٕ پَر، بہٕ تہِ پَرٕ، بہٕ دَپَے الحمد، سُہ تہِ وَنہِ الحمد، ہیٚکیٛاہ ؤنِتھ؟ مگر یہاں کیوں کہا جا رہا ہے میں نہیں پڑھ سکتا؟ یہ کیا کہہ رہے ہیں آپ؟ ہتا یُس اَن پڑھ آسہِ، بیٚیہِ ما ٲس یہِ، سُہ اوس نبی عربی تہٕ ہُہ اوس انگلش وَنان۔ نو، اگر بہٕ کٔرمٕژ چیٚچہِ تھوٚد تُلن، پتہٕ ونس کٲشِر پٲٹھۍ خبر کیٛاہ، سُے آرام سان پرِ۔ نہ پرِ کینٛہہ نہ۔ ٹوٹھ نبی پرِ ہا نا عربی پننی زبان۔ ارے یار، قاری کا جو مسئلہ ہے نا، وہ لکھنے سے ہوتا ہے، مگر یہاں پر حضور کو کہا جاتا ہے recite, and the Prophet is proclaiming and answering and replying that I will never recite it. بہٕ پرے نہٕ، بہٕ پرے نہٕ، بہٕ پرے نہٕ۔ جبریٖل امیٖنن کوٚر نالہٕ مُچِر۔ زٕ ترجمہٕ آیہِ، کٔژ؟ اَڑیو دوٚپ، دوٚپُکھ نبی پاکس پھوٚٹ عٲرق، مگر اَڑیو ووٚن، دوٚپُکھ جبریٖلس پھوٚٹ عٲرق چار دِتھ۔ ترجمہٕ چھُ دۄشوے، دۄشوٕنی ہُنٛد محال چھُ اتھ ترجمُک مُمکِن، مگر کتھ بوٗزِو، کتھ بوٗزِو۔ دیوبند کٮ۪ن بڑیو عٲلمو کوٚر وضاحت، دوٚپُکھ، یہِ ہیٚکہِ نہٕ نبی ٲسِتھ، ییٚمِس عٲرق آسہِ پھوٚٹمُت۔ نہ لولہٕ کر سبحان۔ بوٗزتو ریزن کیٛازِ؟ اگر حضور صلی اللہ علیہ وسلمن نالہٕ موٚت کوٚرُکھ، کوٚرُکھ نا؟ جبریٖلہِ عٲرق کٔمِس پھوٚٹ وۄنۍ؟ نبی پاکس پھوٚٹ، 2 منٹن پھوٚٹ کٔمِس عٲرق؟ عٲرق۔ ییٚلہِ حضوٗرن پھوٚٹ نا عٲرق، یہِ پرِ وۄنۍ پانے۔ پر حض وۄنۍ، دَپٮ۪س، ہتہٕ حض طوفانٕے گوٚو، بے پرٕ۔ مگر ییٚلہِ یہِ عٲرق پھوٚٹ نا جبریٖلس، نبی پاکن دوٚپُس، بہٕ پرے نہٕ۔ أمۍ دوٚپُس، بہٕ دِمے ژےٚ بیٛاکھ چیٖر تہِ، مگر ژٕ پر تہٕ شوٹھسٕے چھُ عٲرق پھٹان، مگر ژٕ چھُکھ نہٕ پرٲنی یا رسول۔ تُہۍ چھِوا سمجھان؟ بہرحال، یہِ سورُے منظر ییٚلہِ گوٚو، اقرا، اقرا، یہِ نہٕ پرنٕے۔ دوٚپنَس، اقرأ باسم ربک الذی خلق۔ وۄنۍ پر تہٕ تٕہٕنٛدِ ناوٕ۔ وۄنۍ پر تہٕ تٕہٕنٛدِ ناوٕ، ییٚمہِ پٲدٕ چھِ کٔرمٕتۍ یا رسول اللہ۔ او لوگو، اگر اَن پڑھ انسان آسہِ اور نبی پٔرِتھ ہیٚکہِ ہے نہٕ کینٛہہ، اوٚتتھ تام چھُس دپان أکِس لفظس مےٚ تگی نہٕ۔ وۄنۍ چھِ پران آیتہِ ہٕنٛز آیتٕے محمد رسول اللہ۔ وۄنۍ ما چھُس یہِ ترجمہٕ مےٚ تگی نہٕ، بلکہِ اوسُس دپان بہٕ پرے نہٕ۔ ییٚلہِ ووٚنُس باسم ربک الذی خلق، رۄب سٕنٛدے ناوٕ پرتم، دوٚپنس ژٕ روز وۄنۍ اورٕ پران، یورٕ روزی پران محمد رسول اللہ۔ مسلہٕ گوٚو، کنڈیشن گٔے اقرا۔ نبی پاک آو یِتھ پٲٹھۍ کتہِ؟ غارٕ منٛز واپس۔ یُتھُے گرٕ ووت، دوٚپُن حضرت خدیجہس، مےٚ ترٛاو پٮ۪ٹھٕ۔ أمۍ ترٛٲوٕس۔ ییٚلہِ ترٛٲونس پٮ۪ٹھٕ، دوٚپُن، کیٛاہ حض؟ دوٚپُن، مےٚ چھُ خوف۔ مطلب چھُ، ییٚلہِ بہٕ یہِ پگاہ لُکن دَپہٕ خۄداے چھُ اکھ، تِم کرن مےٚ مخالفت۔ دوٚپُس، نہ حض، ژےٚ ترٛایی یا خۄداے؟ انک لتصل الرحم وتحمل الکل وتکسب المعدوم وتعین علی نوائب الحق۔ ٹاٹھہِ نبی، لُکھ چھِ رِشتہٕ ژٹان، ژٕ چھُکھ واٹان یا رسول اللہ۔ ژٕ چھُکھ لُکن بور تُلان، پتہٕ چھُکھ تِہنٛدی گرٕ آباد کران۔ ژےٚ ترٛایی نہٕ رۄب؟ وَلہٕ بہٕ نِمَتھ ژٕ پننِس پِترِس بٲیِس نِش، ورقہ بن نوفل۔ ییٚلہِ ورقہس نِش ووت، دوٚپنس، تَلہٕ سا وَن، کیٛاہ چھُ میانہِ باپتھرا گژھان؟ نبیَن ووٚن أمِس۔ دوٚپنس، پتہٕ اوسا یِتھ پٲٹھۍ؟ دوٚپنس، اَوا۔ دوٚپنس، تیٚلہِ چھُے مُبارک۔ دوٚپنس، کتھ؟ دوٚپنس، ژٕ چھُکھ نبی آخر الزمان محمد رسول اللہ۔ دوٚپنس، اچھا۔ دوٚپنس، واہ، سُہ دۄہ گوٚژھُس بہٕ زِندٕ آسُن، ییٚلہِ ژےٚ پنُن قوم ییٚمہِ مکہٕ منٛز نٮ۪بر۔ دوٚپنس، پٔزی یا؟ دوٚپنس، سُہ دۄہ تہِ واتہِ، ژےٚ حض چھُے مدیٖنہٕ گژھُن یا رسول، تۄہہِ حض چھُ دُنیا مکہٕ منٛز۔ گوٚو، یہِ سورُے اوس گۄڈَے تِمن پتہ۔ ییٚتی چھِوا سٲری؟ کیٛازِکہِ یہِ اوس انجیٖلِ مُقدسس منٛز گۄڈَے لیکھنہٕ۔ وۄنۍ یُتھُے یِم لُکھ ٲسۍ نا کران یہِ حض یہِ وسیٖلہٕ اَنان، یِم ٲسۍ دَپان، رۄبا، اَسہِ اوٚنُے سُہ نبی۔ دَپان، وقت ووت۔ تۄہہِ چھا پَے، یُس زَن یہِ تارک چھُنا، تارک آسان، تارکَن چھُ آسان علم اکھ، اَتھ چھِ وَنان ایسٹرانومی۔ ایسٹرانومی چھِنا نالیج، علم النجوم، یَتھ تُہۍ وَنان چھِو کٲنٛسہِ تَل حظ، مےٚ وُچھ یہِ ستارٕ۔ تُہۍ چھِوا سٲری حٲضِر؟ سٹارز، ستارٕ، نجوم۔ علم نجوم چھُ علم اکھ، البتہ یہِ حٲصِل کرُن، یہِ تہِ ہٮ۪کو کٔرِتھ، البتہ امہِ حٲصلہٕ سۭتۍ کٲنٛسہِ رہنمٲیی کرٕنۍ چھِ ناجٲیز۔ تُہۍ چھِوا ییٚتی؟ یا کانٛہہ نفر وَنہِ تٔمِس، نہ حظ، مےٚ وَن تہٕ اَتہِ کیٛاہ میلہِ، یہِ کِتھ برونٛہہ کُن گژھِ، یہِ تہِ چھُ ناجٲیز۔ سُنو۔ مگر ہر کٲنٛسہِ نفرٕ سٕنٛدِ ناوُک چھُ اکھ تارُک آسان ہیٚرٕ۔ مےٚ ما کوٚر بور تُہُنٛد موضوع؟ تُہۍ چھِوا سمجھان؟ ہر کٲنٛسہِ نفرُک چھُکھ آسان اکھ تارُک۔ دپان، ییٚمہِ رٲژ مدنی تاجدار دُنیاہس منٛز آو، أکِس پادرِس ژٔج کرٛٮ۪کھ نیٖرِتھ، دوٚپنکھ، لوٗکو، نبوت درٛایہِ بنی اسرائیل منٛز۔ دوٚپنس، کیٛازِ؟ دوٚپنس، آو محمد رسول اللہ۔ کٔمۍ تام دوٚپُس، مےٚ وَن تا، ژےٚ کَتہِ لٔجی پَے سُہ نبی آو؟ دوٚپنَس، ییٚتھَس اوس تارُک اَکھ، یہِ تارُک ٲسۍ تٔمۍ سٕے نبی سٕنٛدِ ناوُک۔ تمامو تارک دانو نجومیو اوس ووٚنمُت، یَتھ تارکَس چھِ نسبت نبیَس سۭتۍ۔ اربہٕ بٔدی ؤری ٲسۍ اَتھ تارکَس گٔمٕتۍ پننہِ جایہِ۔ از کٔر تارکن حرکت، مطلب آو محمد رسول اللہ۔ یہِ کتھ چھُ سیرت رسول پاکس منٛز امام ابن اسحاق لیکھان۔ ییٚتہِ چھُوا؟ وۄنۍ بوٗزِو کتھ۔ یِم تمام پادر ٲسۍ انان نبی پاکس، ؤسۍ ییٚلہِ خدایا اَسہِ ترٛاو تہٕ یَلہٕ۔ مےٚ ؤنۍ تو، ییٚمِس نبیَس یِم وسیٖلہٕ ٲسۍ انان، یِمو کیٛازِ اوٚن نہٕ ایمان أمِس؟ یہِ چھِنہ کتھ؟ نہ، مےٚ باسان تُہۍ، یہِ چھا بوزُن لایق کِنہٕ نہ؟ اگر یِم أمِس وسیٖلہٕ ٲسۍ انان، تیٚلہِ کیٛازِ اوٚنہس نہٕ ایمان؟ پتہٕ کیٛازِ گٔیَس بیٚیہِ مُخٲلِف؟ بوٗزِو ریٖزن۔ تُہۍ چھِو نا ونان مولوی صٲب کُنہِ ساتہٕ بنی اسرائیلس منٛز اوس نفر اکھ، چھِو نا ونان؟ تۄہہِ چھُوا زانٛہہ ووٚنمُت مولوی صٲبس یہِ بنی اسرائیل گوٚو کیٛاہ؟ کُنہِ دۄہ گژھِ نا سمجھُن یہِ بنی اسرائیل ونان چھِ یہِ کیٛاہ چھُ۔ حضرت ابراہیم علیہ السلامس ٲسۍ زٕ نیٚچی۔ کٔژ؟ أکِس اوس ناو حضرت اسحاق علیہ السلام، بیٚیِس اوس ناو حضرت اسماعیل علیہ السلام۔ حضرت اسحاقس اوس دوٚیِم ناو اسرائیل۔ کیٛاہ اوسُس ناو؟ حضرت اسحاق سٕنٛدیو اولادن، یِم تٔمۍ سٕنٛدۍ اولاد ٲسۍ، تِمنٕے چھِ دپان بنی اسرائیل۔ یِم حضرت اسماعیل سٕنٛدیو اولادو منٛز آیہِ، تِمن چھِ ونان بنی اسماعیل۔ حضرت موسیٰ وغیرہ، یِم ٲسۍ سٲری آمٕتۍ بنی اسرائیل۔ ٹوٹھ نبی آو بنی اسماعیل منٛز۔ حضرت اسماعیل چھُس نا بُتھِ مول یِوان، تُہۍ چھِوا بیدار؟ یہِ آو امہِ لاینہِ منٛز، لِنیج منٛز۔ ہُمن گوٚو نہٕ یہِ برداش۔ دوٚپُکھ، یہِ کیٛازِ آو نہٕ اسحاق سٕنٛدیو اولادو منٛز؟ یہِ کیٛازِ آو اسماعیل سٕنٛدیو اولادو؟ پیوٚو تاوَن۔ مولٕے کُنُے ابراہیم۔ تُہۍ چھِوا ییٚتۍ؟ مول چھُنا حضرت ابراہیم کُنُے۔ یِمن گوٚو حسد۔ دوٚپُکھ، أسۍ کرو نہٕ أمِس نبیَس سپورٹ۔ اَڑیو دوٚپ، دوٚپُکھ، اَسہِ گژھن دُکان بنٛد، اس لیے کرو نہٕ أسۍ أمِس سپورٹ۔ وٕچھ خۄدا صٲبن کیٛاہ ووٚن یِمن مُتعلق قرآنس منٛز۔ دوٚپُن، ولما جاءهم كتاب مصدق لما معهم۔ میانہِ محبوب، ییٚلہِ وۄنۍ یہِ کِتاب، یہِ قرآن مجید آو، یُس یِہنٛزن کِتابن چھُ کران تصدیق، یعنی یُس قرآن ونان چھُ تورات ٲس پوٚز کِتاب، انجیل ٲس پوٚز کِتاب۔ وکانوا من قبل، ییٚتہِ روٗزِو، وکانوا من قبل یستفتحون علی الذین کفروا۔ میانہِ نبی، میانہِ نبی، ییٚمہِ برونٛٹھ ٲسۍ یِم قرآنس تہٕ نبیَس انان وسیٖل۔ یہِ حظ قرآن پانے ونان۔ وکانوا من قبل یستفتحون علی الذین کفروا۔ یِم ٲسۍ کٲفرن خلاف قرآنس تہٕ صاحب قرآنس انان وسیٖل، نبیَس تہٕ قرآن مجیدس انان وسیٖل۔ دوٚپُن، ولما جاءہم، ییٚلہِ یہِ میون نبی وۄنۍ پٔزی آو، ما عرفوا، زن زاننسٕے نہٕ۔ ہے تھدِ کر حض سبحان اللہ۔ ولما جاءهم، ییٚلہِ یہِ میون نبی آو، ما عرفوا، زن زاننسٕے نہٕ، کفروا به، یِم چھِ میٲنِس نبیَس کران انکار۔ فلعنة الله على الكافرين، لعنت بنکھ یا رسول اللہ یِتھٮ۪ن کٲفرن بنن، یِم نہٕ مانان چھِ وۄنۍ مقامِ شانِ محمد رسول۔ حالانکہ راتھ تام ٲسۍ یِم امہِ کُے ایمان۔ یِہوٚے چھُ وجہ، حضور صلی اللہ علیہ وسلم ٲسۍ گژھان کٲنٛسہِ یہوٗدِس، پتہٕ ٲسۍ دپان، میانہِ کنہِ چھُ بِلا، چانہِ کِتابہِ منٛز چھِنہ میٲنۍ تذکر لیکھنہٕ آمٕتۍ۔ تُہۍ چھِو حض بیدار؟ تِم کیٛاہ کران؟ تتہِ اوس برابر تذکر آمُت کرنہٕ۔ اِن نٹشل، موضوع کنکلیوڈ۔ یہِ سورُے مےٚ ٲدِ پٮ۪ٹھ ووٚن، یہِ سورُے ٲدِ پٮ۪ٹھ مےٚ ووٚن، تۄہہِ آوا یہِ سورُے سمجھنہٕ پتہٕ یہِ کتھ برونٛٹھ کنہِ؟ یہِ سورُے یہِ رۄبن بنوو، کوٚر، کینٛہہ کرٛووُن، یہِ چھُ أمۍ اصلی کوٚرمُت سورُے نبی سٕنٛدِ خٲطرٕ۔ تۄہہِ آوا کینٛہہ سمجھا کِنہٕ نہ؟ نہ، باللہ چھُ میانہِ کنہِ۔ مےٚ ما پوٚر قرآن نٮ۪بر کینٛہہ، مےٚ ووٚن تۄہہِ صرف قرآن، تمچے تشریحات۔ یہِ سورُے چھُ رۄبن پروٹوکال تکمیل کٔرمٕژ أمِس نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدِ خٲطرٕ۔ وۄنۍ یِہنٛدِ خٲطرٕ یہِ سورُے آسہِ آمُت کرنہٕ، سُہ دۄہ پٲیِو یاد، ییٚمہِ دۄہ خۄدایَن وعدٕ ہیوٚت۔ وۄنۍ پٲیِو سُہ دۄہ یاد۔ نہ، وُنہِ چھُنہٕ ییٚتہِ کینٛہہ۔ بس ٲخری کتھ چھےٚ مےٚ ونٕنۍ۔ تُہۍ پٲیِو سُہ دۄہ یاد، ییٚمہِ دۄہ خۄدایَن، بیٚیہِ پٲیِو سُہ دۄہ یاد، یِہنٛدِ خٲطرٕ وعدٕ ہیوٚتُن، ییٚمہِ دۄہ سُہ پتہٕ پٔزی آو۔ نہ، یِمن دِیِو تُہۍ پانہٕ ؤنۍ تھوڑا واٹھ۔ اکھ پٲیِو سُہ دۄہ یاد۔ ییٚتہِ چھُنہٕ وُنہِ کینٛہہ۔ ییٚمہِ دۄہ خۄدا صٲبن، اور پتہٕ پٲیتو سُہ دۄہ یاد، ییٚمہِ دۄہ سُہ نبی پتہٕ کائناتس، واللہ چھُ تمہِ دۄہُک شان کیٛاہ آسہِ ہا۔ تٔتھۍ چھِ دپان مولود النبی۔ اللہ تعالیٰ کٔرِن اَسہِ اَمہِ کِس فضلس، رحمتس تہٕ برکتس اُمیدوار۔ صلی اللہ علیہ۔